ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فقد قال رسول الله صلى الله عليه وسلم: بادروا بالأعمال سبعا، هل تنتظرون إلا فقرا منسيا، أو غنى مطغيا، أو مرضا مفسدا، أو هرما مفندا، أو موتا مجهزا، أو الدجال فشر غائب ينتظر، أو الساعة فالساعة أدهى وأمر، أو كما قال عليه الصلاة والتسليم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللہ تبارک و تعالیٰ سُنٛد چھُ بے انتہا فضل و کرم، ییٚمۍ پاک پروردگارن مےٚ یوٚتن دیٖن کِس نسبتس پٮ۪ٹھ واتنُک توفیق عطا کوٚر۔ اللہ تعالیٰ تھٲیِن اَسہِ ثابت قدم ایمانس پٮ۪ٹھ اور اَسہِ کٔرِن سارنٕے اللہ تعالیٰ حسن خاتمہ نصیب۔ ییٚمہِ ساتہٕ ییٚمہِ دُنیا منٛز نی، اللہ تعالیٰ کٔرِن ایمان نصیب۔ اللہ تبارک و تعالیٰ ہن چھِ سٲنۍ زندگی بڑٕ اہم بنٲومٕژ۔ اگر انسان زندگی اللہ تبارک و تعالیٰ سٕنٛدِ مرضی مطابق خرٕچ کرِ، اتھ زندگی پٮ۪ٹھ چھِ پروردگارن بے شمار وعدٕ کٔرمٕتۍ۔ اور اگر خدا نخواستہ زندگی اللہ تبارک و تعالیٰ سٕنٛدٮ۪ن فرموداتن، احکاماتن خلاف ورزی منٛز گُزرے، زندگی پننہِ قدر کٔر نہٕ کِہیٖنۍ، نتیٖجہٕ گژھِ اتھ پٮ۪ٹھ یۄس تبٲہی اور یُس خسارٕ یِنہٕ وول چھُ، سُہ تہِ چھُ بے انتہا، یُس نہٕ انسان یتھ دُنیاہس منٛز سوٗنٛچِتھ تہِ ہیٚکہِ کِہیٖنۍ۔ اس لیے چھُ کامیاب انسان سُہ یُس پننہِ زندگی ہٕنٛدٮ۪ن اوقاتن قدر کرِ۔ حضرت نبی اکرم صلی اللہ علیہ وسلم فرمو، "الکیس من دان نفسہ"، عقل مند انسان چھُ سُہ یُس پننِس پانس اصل پٲٹھۍ بدلہٕ اور سونٛچہِ پننِس پانس متعلق، پننِس ذاتس متعلق کرِ غور اور پنُن پان پرزنایہِ۔ "والعاجز من اتبع نفسہ ہواہا"، عاجز چھُ سُہ انسان یُس پنُن نفس پکنایہِ خواہشاتن پتہٕ پتہٕ، زندگی گُزارِ اللہ تعالیٰ سٕنٛدٮ۪ن مرضیاتن خلاف، "وتمنى علی اللہ"، اور امہِ پتہٕ کرِ تمنا اور رٕتۍ رٕتۍ اُمید تھٲے اللہ تبارک و تعالیٰ سٕنٛدِس ذاتس متعلق۔ نفس بہکایس کہِ پروردگار کری ژےٚ ضروٗر مغفرت، ژےٚ یی ضروٗر بخشن، اور یپٲرۍ روزِ گۄناہن منٛز اضافہٕ کران، ہُرٮ۪ر کران۔ یہِ انسان چھُ عاجز انسان، ییٚمۍ نفسس ڈیجر ترٛوو اور بلا وجہ چھُ اللہ تبارک و تعالیٰ سٕنٛدِس ذاتس پٮ۪ٹھ اُمید تھاوان، ژھڑے اُمید۔ اس لیے کامیاب انسان چھُ سُہ یُس زندگی خداے سٕنٛدِ مرضی مطٲبق گُزارِ۔ اللہ تعالیٰ دِیِن اَسہِ پننٮ۪ن مرضیاتن پٮ۪ٹھ زندگی گُزارنُک توفیق۔ قرآنِ پاکس منٛز چھُ سورُے زور أتھۍ مضموٗنس پٮ۪ٹھ آمُت۔ اللہ تبارک و تعالیٰ ہن چھُ قرآنِ پاکٕکۍ بیشتر آیات اور سورت یِہوٚے سمجھاونہٕ خٲطرٕ وقف کٔرمٕتۍ کہِ انسان کرِ پننہِ زندگی قدر و قیمت اور یہِ زندگی کرِ نہٕ فضوٗل چیٖزن منٛز ضایع کینٛہہ۔ اصوٗلِ فقہس منٛز لیکھان علماء کرام کہِ احکامن ہٕنٛدۍ آیات چھِ قرآنِ پاکس منٛز کُل 500۔ 500 منٛز چھِ مسائل اور یِم اَسہِ شرعی چیٖز، یِم احکام چھِ، مسائل چھِ، کُل 500 آیاتن منٛز چھُ امیُک ذِکر۔ قرآنِ پاکٕکۍ کُل آیات چھِ 6666۔ 6000 کھۄتہٕ زیادٕ آیاتن منٛز چھُ پروردگار صرف سمجھاوان انسانس زندگی ہُنٛد قدر و قیمت۔ سٲنۍ زندگی چھِ واریاہ بے انتہا غلط اندازس منٛز ضایع گژھان۔ مختلف اندازن منٛز چھِ أسۍ پنٕنۍ اوقات صرف کران۔ یہِ چھُنہٕ احساس تہِ کہِ یِمن اوقاتن ہٕنٛز حسرت آسہِ تیٖژ زیادٕ کہِ انسان ہیٚکہِ نہٕ سوٗنٛچِتھ تہِ یتھ دُنیاہس متعلق تِمن حسرتن پٮ۪ٹھ۔ یہِ انسان وقت ضایع گژھنس پٮ۪ٹھ پانس متعلق پگاہ افسوس کرِ۔ اس لیے چھُ قرآنِ پاک سورُے زور دِوان أتھۍ پٮ۪ٹھ۔ اللہ تبارک و تعالیٰ فرماوان، "رسلا مبشرین و منذرین"، مےٚ سوٗزۍ انبیاء علیہم الصلوۃ والسلام یِم بشارت دِوان، یِم نیکوکارن، نیک کامہِ کرن والٮ۪ن پننٮ۪ن نیکین پٮ۪ٹھ خوشخبری دِوان اور غلط کامہِ کرن والٮ۪ن کھوژناوان، باخبر کران۔ "لئلا یکون للناس علی اللہ حجۃ بعد الرسل"، تاکہ لُکن روزِ نہٕ پیغمبرن ہٕنٛدِ یِنہٕ پتہٕ پگاہ قیامت کہِ دۄہ کانٛہہ حجت۔ لُکھ ونن نہٕ پگاہ پروردگارس، "خدایا، اسہِ ٲسٕے نہٕ خبر کِہیٖنۍ، انا کنا عن ھذا غافلین"، أسۍ ٲسۍ بے خبر ییٚمہِ قیامت کہِ منظر نِش، اسہِ ووٚنُے نہٕ کٲنٛسہِ۔ یہِ عذر کرن نہٕ پگاہ قیامت کہِ دۄہ۔ اس لیے چھُ اللہ تبارک و تعالیٰ ساروی کھۄتہٕ زیادٕ زور دِوان کہِ زندگی ہُنٛد قدر و قیمت سمجھاوان قرآنِ پاکس منٛز۔ اکھ اکھ منٹ، اکھ اکھ وقت چھُ قۭمتی زندگی ہُنٛد۔ اتھ سارسٕے کمایہِ یُس انسان زندگی ہٕنٛز کرِ، اتھ پٮ۪ٹھ یا آسہِ پگاہ بے انتہا خۄش اور یا کرِ انتہٲیی حسرتُک اظہار پگاہ قیامت کہِ دۄہ، اگر یہِ زندگی انسانن ضایع کٔر۔ انبیاء علیہم الصلوۃ والسلامن ہُنٛد مرتبہٕ ہُرو پروردگارن اوے، کیازِ تِم چھِ انسانن، خدایہِ سٕنٛدٮ۪ن بندن یہِ حقیقت سمجھاوان۔ قیامت کہِ دۄہ ییٚلہِ اللہ تعالیٰ جمع کرِ انبیاء علیہم السلامن سارنٕے انسانن، پیغمبرن پرٛژھِ گۄڈٕنیُک سوال یِہوٚے، "یوم یجمع اللہ الرسل فیقول ماذا اجبتم؟" پیغمبر یِن جمع کرنہٕ، اللہ تعالیٰ پرٛژھکھ، "تمہیں کیا جواب دیا گیا؟" تۄہہِ ییٚلہِ واتنووُ یِمن پیغام، ٲخرتٕکۍ مناظر کٔرِوکھ پیش، یِم کیٛاہ ٲسۍ ونان؟ "ماذا اجبتم؟" تمہیں کیا جواب دیا؟ "فلنسألن الذین ارسل الیہم ولنسألن المرسلین۔" أسۍ پرٛژھو ضروٗر تِمن تہِ یِمن کُن أسۍ پیغمبر سوٗزۍ، اور أسۍ پرٛژھو ضروٗر مرسلیٖنن تہِ، پیغمبرن تہِ پرٛژھو أتھۍ چیٖزس پٮ۪ٹھ کہِ انسانو کیٛاہ نیوٗ تُہنٛدِ پیغامُک نتیٖجہٕ، کیٛاہ کوٚر انسانو اتھ پٮ۪ٹھ پننہِ زندگی ہٕنٛدِ قدر قیمتُک کیٛاہ احساس گوکھ۔ ساروی کھۄتہٕ زیادٕ مضموٗن چھُ قرآنِ پاک یِہوٚے سمجھاوان۔ بیشتر پیغمبرن ہٕنٛدۍ واقعات انان، تِمن اُمتن ہٕنٛدۍ، یِمو نبیَن ہٕنٛدٮ۪ن کتھن غور کوٚر نہٕ کینٛہہ، پننہِ زندگی متعلق کانٛہہ سوٗنٛچُکھ نہٕ کینٛہہ، تِمن ہٕنٛدۍ واقعات انان اللہ تعالیٰ۔ پتہٕ فرمان، "ولقد یسرنا القرآن للذکر فہل من مدکر۔" اسہِ کٔرنم، ہاں، قرآنِ پاک کوٚر اسہِ آسان نصیحت حٲصِل کرنہٕ خٲطرٕ، زندگی ہُنٛد قدر و قیمت سمجھنہٕ خٲطرٕ کوٚر اسہِ قرآنِ پاک آسان۔ "فہل من مدکر"، چھا کانٛہہ انسان یُس نصیحت ہیٚکہِ حٲصِل کٔرِتھ؟ یہِ چھُ قرآنِ پاکُک ساروی کھۄتہٕ اہم تریٖن موضوع، یتھ پٮ۪ٹھ اللہ تبارک و تعالیٰ زور چھُ دِوان کہِ انسانن پزِ پننہِ زندگی ہٕنٛدٮ۪ن اوقاتن واریاہ زیادٕ قدر کرٕنۍ۔ یِتھ کٔنۍ وٕنکٮ۪ن سٲنۍ اوقات، نوجوانن ہٕنٛدۍ اوقات ضایع چھِ گژھان، یہِ چھُ یتھ اُمتس ساروی کھۄتہٕ بوٚڑ مُصیبت وٕنکٮ۪ن۔ موبایلن پٮ۪ٹھ اور دیٖگر چیٖزن، دیٖگر خرافاتن منٛز چھُ وقت ضایع گژھان۔ زن چھُ باسان انسانن کانٛہہ تصورٕے چھُنہٕ آخرتُک، اور نمن اوقاتن ہٕنٛدِس حسرتس پٮ۪ٹھ اور یِمن ہٕنٛدِس ضایع گژھنس پٮ۪ٹھ یُس پگاہ انسانس حالت گژھِ، امیُک چھُنہٕ کانٛہہ تہِ احساس۔ اس لیے ساروی کھۄتہٕ زیادٕ حقیٖر چھُ باسان زندگی منٛز پنُن وقت، یُس بے تحاشا ضایع چھُ گژھان، یتھ پٮ۪ٹھ نہٕ أسۍ کانٛہہ تہِ افسوس تہِ چھُنہٕ گژھان کِہیٖنۍ کہِ أسۍ کۭتیاہ پنٕنۍ اوقات ضایع کران۔ عربی یِچ کہاوت اکھ چھِ، "الوقت اثمن من الذهب"، وقت سونے سے بھی زیادہ قیمتی ہے۔ وقت چھُ سۄنہٕ کھۄتہٕ تہِ زیادٕ قیمتی۔ حقیقت چھُ یہِ کہِ سۄنس چھُ کانٛہہ قیمت، مگر اوقاتن چھُنہٕ قیمت کینٛہہ۔ روزِ قیامت توبہٕ کرنہٕ خٲطرٕ، غلط اعمالو نِش باز یِنہٕ خٲطرٕ کوٗتاہ موقعہٕ اوس، اَسہِ کٔرۍ تِم سٲری اوقات ضایع۔ ہر اکھ انسان پچھتایہِ۔ علماء فرمان، امِچ مثال چھِ یِژھٕے، دوستِ خدایَن أکۍ ووٚن اَکہِ دۄہ پننٮ۪ن مُریٖدن، کتہِ تام صحراہس منٛز ٲسۍ پکان، فرمونکھ، یُس ییٚتٮ۪ن کنہِ پھٔلۍ تُلہِ، وٕنکٮ۪ن تھایہِ پننِس چندس منٛز جمع، سُہ آسہِ صُبحن بنن یِم کنہِ پھٔلۍ ہیٖرے جواہرات، مۄختہٕ بنن یِم کنہِ پھٔلۍ، پگاہ تُلہِ سُہ اتھ واریاہ زیادٕ فٲیدٕ۔ واریاہن مُریٖدو دوٚپ، دوٚپُکھ، یہِ کتہِ ہیٚکہِ بٔنِتھ؟ یہِ چھُنہٕ مُمکِنٕے، کنہِ بنن کیٛاہ؟ ہیٖرے جواہرات مۄختہٕ بنن۔ تِمن بیوٗٹھٕے نہٕ یہِ، تِمو تُجی۔ اڑٮ۪ن باسیو، تِمو تُل، دوٚپُکھ، وۄنۍ چھُ بُزرگن ووٚن، تُلِکھ اِکا دُکا کنہِ پھٔلۍ۔ صُبحٲے ییٚلہِ پگاہ گاش پھوٚل، واقعتاً یہِ کہِ یِمو تُلمٕتۍ یِم کنہِ پھٔلۍ، تِمن تہِ پھیوٗر اور نہ تُلن والٮ۪ن تہِ۔ ییٚلہِ تِمو وُچھ تِم واقعی مۄختہٕ بنیمٕتۍ، تِم ہیٖرے جواہرات بنیمٕتۍ، تُلن والٮ۪ن چھُ پھیران، ہاے کاش، اسے گُنجٲیش ٲس واریاہ تُلنس، اسہِ ٲسۍ یپٲرۍ تہِ چندٕ، یپٲرۍ تہِ ٲسۍ چندٕ، أسۍ ہٮ۪کہو زیادٕ تُلِتھ۔ وٕنکٮ۪ن کوٗتاہ زیادٕ نصیٖب آسہِ ہا سون اصل، نہ تُلن وٲلۍ کۭژاہ حسرت کرن، سُہ چھُ اکھ عام انسان تہِ ہیٚکہِ انداز کٔرِتھ۔ بیٚیہِ چھِ زندگی ہٕنٛز صورتحال یِہے، نیک انسان تہِ کرن پگاہ پننِس ضایع گٔژھمٕتہِ زندگی پٮ۪ٹھ افسوس، اور گۄناہ گار انسانن چھُ بہرحال افسوسٕے افسوس کرُن۔ یِم سٲنۍ اوقات تیزی سان نیران، أسۍ چھِنہٕ بالکل احساس تہِ گژھان کِہیٖنۍ۔ قبرِ ہٕنٛدِس دہانس پٮ۪ٹھ وٲتۍ، وُنہِ چھِ سونٛچ تِتھَے کٔنۍ یِتھ کٔنۍ بچپنس منٛز ٲسۍ سونٛچان۔ وُنہِ تہِ چھِ پلان، وُنہِ تہِ چھُ نظام، وُنہِ تہِ چھِ واریاہ زیادٕ خیالات۔ اور نتیٖجہٕ چھُ یہِ، أمۍ چیٖزن چھِ أسۍ پوٗرٕ زیادٕ غفلتس منٛز ترٛٲمٕتۍ۔ عجیٖب حالت چھِ کٔشیٖرِ منٛز نوجوانن ہٕنٛز۔ یِتھ کٔنۍ چھِ موبایلن پٮ۪ٹھ بے دردی سان پنٕنۍ وقت ضایع کران، زن چھُ باسان یِتھِس انسانس چھُنہٕ کانٛہہ تہِ خیال کہِ مےٚ چھُ پگاہ اللہ تبارک و تعالیٰ سٕنٛدِس دربارس منٛز حٲضِر گژھُن۔ نمن غلط گُزریمتٮ۪ن اوقاتن پٮ۪ٹھ چھُ مےٚ واریاہ زیادٕ حسرت کرٕنۍ۔ بہرحال، بہٕ چھُس عرض کران یہِ کہِ قرآن پاکس منٛز چھُ ساروٕے کھۄتہٕ زیادٕ زور اللہ تعالیٰ دِوان أتھۍ مضموٗنس پٮ۪ٹھ کہِ پنٕنۍ اوقات مہٕ کٔرِو ضایع، پننٮ۪ن اوقاتن کٔرِو قدر و قیمت۔ یہِ چھُ اللہ تبارک و تعالیٰ ہن وقت دیُتمُت، ییٚتہِ آو واریاہن دِنہٕ یہِ وقت۔ اکھ اکھ صدی چھِ گُزران، نٔو نٔو صدی یِوان، نٔے نٔے انسان یِوان، تِمن یِوان وقت دِنہٕ۔ ییٚمِس پنُن وقت مکمل گوٚو، سپدیو، سُہ اگر سورُے روئے زمین تہِ خرٕچ کرِ، تتھ وقتس منٛز یی نہٕ اکھ منٹ تہِ اضافہٕ کرنہٕ، ہرگز نہیں۔ ہاں، اللہ تعالیٰ فرمان، "ثم جعلناکم خلائف فی الارض"، امہِ پتہٕ بنٲوِو تُہۍ أسۍ جانشین پٔتمٮ۪ن انسانن ہٕنٛدۍ، "لننظر کیف تعملون"، تاکہ أسۍ وٕچھو تُہۍ کیٛاہ اعمال کٔرِو، تُہنٛز زندگی کیٛاہ روزِ، تُہنٛد طرزِ عمل کیٛاہ روزِ۔ پٔتمٮ۪ن انسانن ہٕنٛدۍ جانشین بنٲوِو۔ تیزی سان درٛاے، اکھ صدی درٛاے، بیٛاکھ صدی درٛاے۔ حضرت آدم علیہ الصلوۃ والسلامن تام پٮ۪ٹھ وُنیُک تام یی دم چھُ قافلہ رواں دواں۔ انسانن ہٕنٛز اکھ بٔڑ بار جماعت چھِ یِوان، تیزی سان نیران۔ بیٚیِس جماعتس چھُ پروردگار وقت دِوان، مگر بیٚین ہٕنٛدٮ۪ن کھنڈراتن پٮ۪ٹھ مکان بناون وٲلۍ چھِنہٕ سونٛچان، ہُمن انسانن کیٛاہ گٔیو۔ یِہنٛدِس کھنڈرس پٮ۪ٹھ آز أسۍ مکان پنُن تعمیٖر چھِ کران، وہ کہاں چلے گئے؟ نتیٖجہٕ چھُ یہِ، ہر اکھ یِنہٕ وول انسان چھُ، أمِس چھُ پننہِ جایہِ تصورس منٛز باسان، یہِ دُنیا چھُ میونُے۔ أتھۍ تصورس منٛز چھُ أمِس ٲخری وقت واتان۔ دپان حضرت فرید الدین عطار رحمۃ اللہ علیہ، "زال دنیا چوں عروس آراستہ است، درد روز شوی دیگر خاسته است۔ یہِ بُڈٕ دُنیا چھُ یہِ مہرنہِ ہٕنٛدۍ پٲٹھۍ سجٲیِتھ۔ عمر چھس تیٖژاہ زیادٕ، یِتھ کٔنۍ بُڈٕ خاتوٗن چھِ، بالکل چھِ أمۍ سٕنٛز عمر اَمہِ مُطٲبِق تِتھَے کٔنۍ۔ مگر چوں عروس آراسته است، یہ ابھی بھی دلہن کی طرح سجائی ہوئی ہے۔ درد روز شوی دیگر خاسته است۔ دۄن دۄہن منٛز گژھِ أمِس بدل خاندار آسُن۔ اکھ یِوان پنُن روزگار وٕچھِتھ، پنُن ماتحت وٕچھِتھ، پنٕنۍ افسری وٕچھِتھ چھُ باسان تٔمِس، بہٕ بنیوس خاندار وۄنۍ ییٚمہِ دُنیہُک، وۄنۍ چھُ ٹھاٹھ باٹھ مےٚ اَتھِ، یہِ مےٚ مرضی گژھِ تہِ کر۔ مگر أمِس چھَنہٕ پَے، دو دن کے بعد دنیا اس کے پیٹھ پر لات مار کے دوسرا شوہر تیار کر لیتی ہے۔ مقبل آن مردے که شد زی جفت طاق۔ خوش نصیب چھُ سُہ انسان یُس امہِ جوڑٕ نِش الگ گوٚو۔ پشت بر وی کرد و داد سه طلاق، اس کی طرف پیٹھ کر کے، پشت کر کے اس کو تین طلاقیں دے دی۔ ترٛےٚ طلاق ییٚمہِ پتہٕ نہٕ رجوع تہِ ہیٚکہِ کٔرِتھ۔ خوش نصیب انسان چھِ تِمے جنہوں نے دنیا کو پس پشت ڈال کر یہاں کی حقیقت کو سمجھ کر اللہ تبارک و تعالیٰ کی طرف اپنا رخ کر لیا۔ تِم چھِ خوش نصیب، ورنہ دُنیاہن کٔرۍ زٕ دۄہ دِتھ چھُ سۄ سارنٕے دِوان۔ ہر یِنہٕ وٲلِس انسانس چھِ یہِ غلط فہمی، یہ دنیا اب میرے قبضے میں ہے، میں جس طرح چاہوں یہاں تصرف کر سکتا ہوں۔ یوٚت کال سُہ أتھۍ خرافاتن منٛز وقت پنُن ضایع کران، وہ تیزی کے ساتھ نکل جاتا ہے اور یہِ چھُ آسان پگاہ قبرستانس منٛز پنٕنۍ حسرات ہٮ۪تھ، پنٕنۍ تِم تمنا ہٮ۪تھ، تِم ہٮ۪تھ چھُ یہِ انسان دفن گژھان۔ اس لیے انسانن چھُ ضروٗری یہِ کہِ ماضی کِس تاریخس پٮ۪ٹھ کرن غور، اس کشمیر میں بسنے والے کیسے کیسے انسان تھے، یِم وٕنکٮ۪ن تاریخُک زبردست عبرتُک نشان بٔنِتھ چھِ۔ کۭتیاہ انسان ٲسۍ؟ واقعات کشمیر چھِ کٔشیٖرِ ہٕنٛز تاریخ اکھ۔ خواجہ اعظم دیدہ مری، تٔمۍ لیٚچھمٕژ اکھ کِتاب واقعات کشمیر۔ تِمو چھُ کٲشرِس أکِس اسلام برونٛہہ أکِس غیر مسلم بادشاہس متعلق لیوٚکھمُت کہ اس کی 360 بیویاں تھیں۔ کتنی؟ کہاں چلے گئے وہ اور ان کی بیویاں؟ 360 بیویاں تھیں۔ ایسے ایسے عیاش لوگ گزرے ہیں، لیکن جب ان کا وقت آ پہنچا تو ایک منٹ کا بھی ان کو وقت نہیں دیا گیا۔ أسۍ چھِ ساروی کھۄتہٕ زیادٕ ناقدری کران پننہِ زندگی۔ حضرت نبی اکرم صلی اللہ علیہ وسلم ٲسۍ یہِ کتھ پننِس اُمتس ساروی کھۄتہٕ زیادٕ سمجھاوان۔ زبردست فکر ٲس حضرت رسول اللہ صلی اللہ علیہ وسلمن کہ اُمت گٔژھ نہٕ پنٕنۍ اوقات ضایع کرٕنۍ کینٛہہ، تیزی سان سمجھن دُنیاہُک مقصد اور ٲخرتُک کینٛہہ سامان کرن تیار۔ مےٚ کوٚر اکھ حدیث پاک پوٚر مےٚ شروعس منٛز خطبہٕ پتہٕ، حضرت رسول اللہ صلی اللہ علیہ وسلم فرماوان، "بادروا بالاعمال سبعا"، نیک اعمالن کُن لگٲیِو دور، تیزی سان پٔکِو، سبعا، ستھ چیٖز پیش یِنہٕ برونٛہہ۔ ستو چیٖزو منٛز یی کانٛہہ چیٖز پیش، تُہۍ ہیٚکِو نہٕ پتہٕ کٔرِتھ۔ خوش نصیٖبی زٲنِو، غنیٖمت زٲنِو، یِمو ستو منٛز آو نہٕ وُنہِ کٕہٕنۍ، بہٕ کرٕ کینٛہہ نتہٕ کینٛہہ کرٕ بہٕ ذخیرٕ جمع۔ قبل اس کے کہ ان سات چیزوں میں سے کوئی چیز تمہارے سامنے آ جائے، اس سے پہلے تم اپنا ٹارگیٹ حاصل کر لو۔ پننِس نشانس تام وٲتِو، زندگی منٛز تھٲیِو کینٛہہ جمع کٔرِتھ، ورنہ اگر یِمو ستو منٛز کانٛہہ چیٖز آوٕ برونٛہہ کُن، پتہٕ اگر تُہۍ یژھِو تہِ کینٛہہ کرُن، ہیٚکِو نہٕ کٔرِتھ۔ ربن چھُ موقعہٕ دیُتمُت، غنیٖمت چھُ وٕنکٮ۪ن۔ اللہ تعالیٰ ہن چھُ جوٲنی دیُتمُت، صحت دیُتمُت، اللہ تعالیٰ ہن چھُ اوقاتن ہٕنٛز فراغت عطا کٔرمٕژ۔ یہِ چھِ بٔڑ بارٕ نعمت۔ یِم چیٖز مہٕ، یِم نعمتہٕ مہٕ کٔرِو ضایع کینٛہہ۔ ستھ چیٖز چھِ تیزی سان دوان، یِم یِن تۄہہِ بٕتھِ رُکاوٹ۔ یِم ستھ چیٖز دِنو نہٕ پتہٕ تۄہہِ کِہیٖنۍ تہِ کرنہٕ۔ قبل اس کے کہ یِم یِن، تُہۍ وٲتِو پننِس منزلِ مقصوٗدس پٮ۪ٹھ اور زندگی منٛز کٔرِو کینٛہہ۔ کانٛہہ چیٖز تھٲیِو پروردگارس ہاونہٕ خٲطرٕ، اللہ تبارک و تعالیٰ سٕنٛدِ رضامندی خٲطرٕ تھٲیِو کینٛہہ جمع کٔرِتھ۔ پننٮ۪ن اوقاتن منٛز مہٕ کٔرِو، تِم مہٕ کٔرِوکھ برباد کینٛہہ۔ تو کیٛاہ چھِ تِم ستھ چیٖز؟ نبی علیہ الصلوۃ والسلام فرمان، "هل تنتظرون الا فقرا منسيا؟" کیٛاہ تُہۍ چھِوا تتھ غُربتس پرٛاران یُس سورُے مٔشرایہِ؟ "او غنى مطغيا"، یا چھِوا تتھ مالدٲری پرٛاران یُس انسانس سرکش بنایہِ؟ "او مرضا مفسدا"، یا چھِوا تتھ بٮ۪مارِ پرٛاران یُس انسانس کھوکھلہٕ ژھٕنہِ أنٛدرٕ کِنۍ کٔرِتھ؟ "او هرما مفندا"، یا چھِوا تتھ بُجرس پرٛاران یُس انسانس ووٗڑ شوٗڑ وننایہِ؟ "او موتا مجهزا"، یا چھِوا تتھ موتس پرٛاران یُس اچانک یی؟ "او الدجال"، یا چھُوا دجالس انتظارس؟ أو الدجال فشر غائب ينتظر، سُہ چھُ بدترین سُہ غائب ییٚمہِ سُنٛد انتظار چھُ یِوان کرنہٕ۔ أو الساعة، یا چھُوا قیامتسٕے پرٛاران؟ فالساعة أدهى وأمر، قیامت تو بڑی ہولناک اور بڑی کڑوی چیز ہے۔ یعنی تُہنٛز غفلت چھُ ونان، تُہۍ چھِو نۄمن چیٖزن انتظار کران۔ یِمو ستو منٛز اگر کانٛہہ چیٖز آو پیش، پتہٕ اگر تُہۍ یژھِو تہِ کینٛہہ کرُن، نہیں کر سکتے۔ قبل اس کے کہ یِمو ستو منٛز یی کانٛہہ، آپ جلدی سے اپنی زندگی، اپنے اوقات کو ٹھکانے لگاؤ۔ پنٕنۍ اوقات مہٕ کٔرِو آبٕکۍ پٲٹھۍ ضایع کینٛہہ۔ هل تنتظرون إلا فقرا منسيا، کیٛاہ تُہۍ چھِوا تتھ غُربتس پرٛاران یُس انسانس سورُے مٔشراے؟ بعض اوقات چھُ گژھان، انسان چھُ آسان مست پننِس کارس سۭتۍ، یہِ چھُ دپان، بہٕ ہٮ۪کہٕ کُنہِ ساتہٕ تہِ راہِ راستس پٮ۪ٹھ یِتھ، از نہٕ پگاہ بہٕ سُدھارٕ پنٕنۍ زندگی۔ وٕنۍ کیٛاہ جلدی چھِ مےٚ؟ مےٚ چھُنہٕ وٕنۍ معاملہٕ کِہیٖنۍ۔ مےٚ چھُ جوانا أکِس کٔر اوترٕ نصیحت، تٔمِس سمجھوو نمازِ سجدٕ پَر، خۄدایَس کھوژ۔ تقریباً چھُ 45، 50 قریب قریب۔ دوٚپُن، وٕنہِ چھُ مےٚ بچپن وُچھنَے، وٕنہِ چھُ بچپن وُچھنَے مےٚ، وٕنہِ کتہِ گٔے مےٚ پٮ۪ٹھ یہِ ذمہٕ دٲری عائد؟ یہ جواب اس نے دیا۔ یہِ تصور چھُ ذہنن منٛز شیطانن تھوٚمُت بیٚہنٲیِتھ۔ نبی علیہ الصلوۃ والسلام فرماوان، کُنہِ ساتہٕ ہیٚکہِ تِژھ غُربت یِتھ، تیُتھ فقر و فاقہ ہیٚکہِ طاری گٔژھِتھ، منسيا، جو سب کچھ بھلا دے گا۔ ییٚتہِ نہٕ پتہٕ انسانس کِہیٖنۍ تہِ یاد روزِ، پتہٕ کیٛاہ نیک اعمال کرِ سُہ، پتہٕ کیٛاہ راہِ راستس پٮ۪ٹھ یی۔ قبل اس کے کہ یِژھ غُربت یی، تُہۍ کٔرِو پنٕنۍ سیوٚز وتھ اختیار، نیک اعمالن کُن لگٲیِو ریس۔ یتھ دُنیاہس منٛز چھُ واریاہ لٹہِ ییٚمۍ کائناتن منظر وُچھمُت کہ اکھ انسان اوس کالچن کروڑ پٔتۍ، صُبحن ووٚتھ تہٕ سُہ اوس کیٛاہ؟ فقیٖر، فقیٖر قلاش، یُس بیچھنس تانۍ ووت۔ ییٚلہِ انسانس نوبت اوٚتانۍ واتہِ، سُہ کیٛاہ کرِ پتہٕ، ییٚلہِ دۄن وقتن ہٕنٛدِ کھٮ۪ن چٮ۪نُک انسان محتاج آسان، عیالٕچ ذمہٕ دٲری آسان تیٖژ، انسانس چھُ آسان بوٚڑ تمنا، وۄنۍ گوٚژھُس بہٕ ہٮ۪کُن پننِس عیالس کھیاونٲوتھٕے۔ کُنہِ ساتہٕ چھِ یِژھ غُربت یتھ کائناتس منٛز ہٮ۪کان طاری گٔژھِتھ۔ حضرت رسول اللہ صلی اللہ علیہ وسلم فرمان، کیٛاہ تُہۍ چھِوا أتھۍ غُربتس پرٛاران؟ وٕنکیٚنَے ربن چھُنو موقعہٕ دیُتمُت، اگر یِژھ غُربت آیوٕ، پتہٕ کیٛاہ ہیٚکِو تُہۍ کٔرِتھ؟ تو قبل اس کے کہ ایسی غربت آ جائے جو انسان کو کفر تک پہنچائے۔ کیازِ بعض اوقات چھُ غُربت واتناوان کوٚتام؟ كاد الفقر أن يكون كفرا۔ حدیث پاک چھُ، قریب چھُ کہ یہِ فقر و فاقہ واتنایہِ کوٚتام؟ کفرس تام۔ انسانس چھُ پتہٕ خدایہِ سٕنٛدِس ذاتس متعلق شکوک و شبہات پٲدٕ گژھان۔ ییٚلہِ غُربت آیہِ زیادٕ، کِہیٖنۍ چھُنہٕ۔ اکھ انسان چھُ ترقی کران، بیٛاکھ انسان چھُ، أمِس چھُنہٕ دۄن وقتن ہٕنٛدِ کھٮ۪ن چٮ۪نُک انتظام تہِ گژھان، أمِس چھُ خدایہِ سٕنٛدِس ذاتس متعلق شکوک و شبہات پٲدٕ گژھان، أمِس چھُ زبردست اکھ ذہنس منٛز یہِ روزان، گویا خدایس چھنہٕ سانٮ۪ن احوالن ہٕنٛز پَے، خداے چھُ نعوذ باللہ من ذالک غافل۔ أمِس چھُ پتہٕ خدایہِ سٕنٛدِس ذاتس متعلقٕے شک گژھان۔ ییٚلہِ توٚتن نوبت واتہِ، أمِس پٮ۪ٹھ کیٛاہ توقع تھاوو کہ وۄنۍ یی یہِ کوکُن؟ راہِ راستس کُن۔ قبل اس کے کہ ایسی غربت آ جائے، آپ اپنی زندگی کو صحیح نشانے پر لگاؤ۔ علامہ اقبال رحمۃ اللہ علیہ چھُ امیُک بہترین نقشہٕ کھیوٗچمُت۔ دپان، مرید فاقہ مست گفت با شیخ۔ أکۍ فاقہٕ مست مُریٖدن ووٚن پننِس پیٖرس، دوٚپنس، یزداں را پیٖر صٲب، بہٕ حض چھُس ژےٚ سۭتۍ واریاہ کال گوٚم ژےٚ سۭتۍ تعلق، مگر یزداں را ز حال ما خبر نیست۔ مےٚ حض باسان خدایس چھنہٕ سانہِ حالٕچ نعوذ باللہ من ذالک پتہ وتہ، سُہ چھُ سانیو حالو نِش بے خبر۔ بما نزدیک تر از شہ رگ ما، سُہ چھُ اسہِ نزدیٖک سانہِ شہ رگ کھۄتہٕ تہِ زیادٕ، ولیکن از شکم نزدیک تر نیست، مگر شکم تہٕ یٔڈ نزدیٖک چھنہٕ، تٔمِس چھنہٕ پَیی نۄمن کم حالات چھِ، شاید لگتا ہے کہ اسے اس چیز کا کوئی پتہ وتہ نہیں۔ یِم وسوس چھِ انسانس پٲدٕ گژھان۔ اچانک گٔے غربت طاری، کمن کمن انسانن آیہِ تِم حالات، تِم گٔے دۄن وقتن ہٕنٛدِ کھٮ۪ن چٮ۪نٕکۍ محتاج۔ تہٕ کیٛاہ تُہنٛز غفلت چھِ ونان، تُہۍ چھِوا أتھۍ پرٛاران، أتھۍ غربتس پتہٕ ییٖوا؟ اس کے بعد تو پھر کہاں آ سکتے ہو؟ پھر تو کوئی راستہ ہی نہیں رہے گا آنے کے لیے۔ تو قبل اس کے کہ یِژھ غربت یِیہِ، اللہ تعالیٰ کٔرِن یِتھِ غربت نِش حفاظت۔ یہ غربت بھی مصیبت ہے۔ یِتھِ غربت نِش چھُ پناہ آمُت منٛگنہٕ۔ خدایا، یِتھِ غربت نِش کٔرزِ کیٛاہ؟ حفاظت۔ یُتھ غربت گٔژھ نہٕ انسانس پٮ۪ٹھ طاری یِنۍ، مگر ہو سکتا ہے بہت سے لوگوں کا اس طرح آ چکا ہے۔ تہٕ اگر کٲنٛسہِ یِژھ غربت طاری گژھِ، پتہٕ کیٛاہ تھاوو تٕہنٛدِ زندگی پٮ۪ٹھ توقع؟ ییٚلہِ سونٛچہِ انسان پگاہ کٲلۍ کٮ۪تھ ممکن چھِ یہِ صورت حال گژھِ، انسان بے بس ہو کر رہ جائے۔ اس لیے یِژھ غربت یِنہٕ برونٛہے تُہۍ کٔرِو پننہِ زندگی ہُنٛد مقصود حٲصِل۔ اللہ تعالیٰ دِیِن سمجھنُک توفیق۔ دوٚیِم فرمووُکھ، أو غنى مطغيا، یا ما چھُو تُہۍ تَتھ مالدٲری پرٛاران یُس سرکش بنایہِ؟ اکثرن چھُ ذہن یہِ کہِ وُنہِ چھُ کماونَے، وُنہِ چھُ مےٚ موقعہٕ دولت جمع کرنُک، ییٚلہِ ذخیرہ اکھ جمع گژھِ، پتہٕ یِمہٕ بہٕ راہِ راستس کُن۔ پتہٕ کیٛاہ چھِ مےٚ کٲم؟ پتہٕ چھُ مسجد منٛزٕے یوت اَژُن، پتہٕ چھَم نٮ۪مازٕے یوت پرٕنۍ۔ ٹارگیٹ چھُ پننہِ جایہِ تھٲیِتھ، گۄڈٕ گژھِ مےٚ ییٖژ دولت حٲصِل گژھٕنۍ۔ نبی علیہ الصلوۃ والسلام فرماو، ممکن چھُ تۄہہِ یی مالدٲری تیٖژاہ، تُہۍ بٔنِو سرکش۔ کیٛازِ أمۍ مالدارن چھِ واریاہ انسان کیٛاہ بنٲومٕتۍ؟ تٔمِس چھُ پتہٕ، سُہ چھُ تکبرٕکۍ جملہٕ ونان، سُہ چھُ خدایس تہِ مقابل یِوان۔ تو کیٛاہ سرکش بٔنِتھ تھاووا پتہٕ خٲرٕچ توقع، تُہۍ یِیِو پتہٕ راہِ راستس کُن؟ وہ تو گیا، سُہ گژھِ ایمان نِش تہِ، سُہ کیٛاہ یی راہِ راستس کُن؟ تو قبل اس کے کہ یِژھ مالدٲری یی، یہِ تہِ ہیٚکہِ انسانس رُکاوٹ بٔنِتھ خٲرچن اور نیک اعمالن پٮ۪ٹھ یِنس نِش۔ اس لیے یِژھ مالدٲری برونٛہے کٔرِو تُہۍ ترقی۔ أمۍ مالن بنٲوۍ واریاہ انسان سرکش۔ قرآن پاکس منٛز چھُ اتھ متعلق مختلف واقعات، ییٚتٮ۪ن اللہ تبارک و تعالیٰ ہن یہِ احساس چھُ دیُتمُت کہِ کِتھ کٔنۍ چھُ مال بناوان انسانس سرکش۔ سورۃ الکہفس منٛز چھُ اللہ تبارک و تعالیٰ ہن دۄن نفرن ہُنٛد واقعہ بیان کوٚرمُت۔ نفر زٕ ٲسۍ، بڑٕ دلچسپ واقعہ چھُ اللہ تبارک و تعالیٰ ہن سورۃ الکہفس منٛز۔ امے موٗجوٗب چھُ ٲخر زمانس منٛز پزِ سورۃ الکہفٕچ تلاوت جمعہ دۄہ کرٕنۍ، خاص طور سے یہِ بچایہِ دجال کہِ فتنہٕ نِش، انسانس تھایہِ محفوظ سورۃ الکہفٕچ تلاوت۔ غورٕ سان اگر انسان پرِ، بڑٕ اہم مضامین چھِ۔ اللہ تبارک و تعالیٰ فرمان نبی علیہ الصلوۃ والسلامن، "واضرب لهم مثلا رجلين"، یا رسول اللہ صلی اللہ علیہ وسلم، یِمن ؤنِو دۄن نفرن ہٕنٛز مثال۔ نفر زٕ ٲسۍ کرتانہِ دورٕکۍ، اکھ اوس بے انتہا مالدار، بیاکھ اوس واریاہ زیادٕ غریب۔ مالدارس چھُ بے شمار مال، مگر تٔتھۍ سۭتۍ چھُ سُہ مشرک، منکر خدا چھُ۔ اور غریب چھُ انتہائی غریب، مگر اتھ سۭتۍ چھُ أمِس اللہ تعالیٰ سٕنٛدِس ذاتس پٮ۪ٹھ ایمان، خداے سٕنٛدِس ذاتس پٮ۪ٹھ چھُس توکل۔ یہِ چھُ عجیب و غریب ایمان وول، ہُہ چھُ عجیب و غریب مالدار اور انتہائی سرکش۔ اللہ تعالیٰ فرمان، یِمن ؤنِو دۄن نفرن ہٕنٛز مثال۔ "جعلنا لأحدهما جنتين من أعناب"، اَسہِ ٲسۍ یِمو دۄیو منٛز أکِس دِتمٕتۍ زٕ دَچھِ باغ، زٕ دَچھِ باغ زٕ ٲسِس۔ ییٚمِس ژوٗنٛٹھۍ باغ آسہِ کٔشیٖرِ منٛز شاندار، سُہ کوٗتاہ مالدار آسان، تُہۍ چھِو سٲری اَصٕل پٲٹھۍ زانان۔ أمِس ٲسۍ أسۍ دِتمٕتۍ کیٛاہ؟ دَچھِ باغ زٕ۔ "جعلنا لأحدهما جنتين من أعناب وحففناهما بنخل"، ان دو باغوں کا احاطہ ہم نے کیا تھا کھجور کے درختوں سے۔ اتھ ٲس أنٛدۍ أنٛدۍ ؤلِتھ أمِس کم؟ یِتھ کٔنۍ أسۍ پننٮ۪ن باغن لگاوان أنٛدۍ أنٛدۍ پھرٛٮ۪س یا دیٖگر کُلۍ، أمۍ ٲسۍ لگٲومٕتۍ۔ أمِس ٲسۍ زٕ فٲیدٕ میلان۔ اکھ ٲسۍ یِم کھٔزرٕ کُلۍ یِمن باغن کورِنگ تہِ کران، اور دوٚیِم ٲسۍ زٕ میوٕ، أنٛدرٕ دَچھ اور نیٚبرِم سایڈٕ کیٛاہ؟ کھٔزٕر، یِم ٲسۍ أمِس میسر گژھان۔ "وحففناهما بنخل"۔ باغہٕ وٲلِس اگر نہٕ ٲبی زٔمیٖن آسہِ کینٛہہ، بعض اوقات چھُ سُہ تہِ پریشان گژھان، ٲبی زٔمیٖن اگر نہٕ آسٮ۪س کِہیٖنۍ، تو توٚملس متعلق، وایس متعلق چھےٚ سختی بعض اوقات یِوان۔ سُہ چھُ اَوَے موٗجوٗب دارمدار چھُ وۄنۍ کٲشرٮ۪ن ہُنٛد دۄہ کھۄتہٕ دۄہ گوٚو وۄنۍ نیٚبرِمِس توٚملس پٮ۪ٹھٕے تیزی سان۔ وقت واتہِ، سورُے معاملہٕ روزِ نیٚبرِمٮ۪ن پٮ۪ٹھ اٹکِتھ، تِم دِنہٕ اَسہِ بتہٕ کھٮ۪نہٕ کِنہٕ۔ تو مُشکِل چھُ بہرحال باغہٕ وٲلِس گژھان، اگر نہٕ أمِس کیٛاہ آسہِ، اگر نہٕ أمِس ٲبی زٔمیٖن آسہِ۔ اللہ تبارک و تعالیٰ فرماوان، "وجعلنا بینہما زرعا"، ان دو باغوں کے بیچ میں ہم نے اس کو کھیتی بھی دے رکھی تھی۔ أمِس اوس منٛزٕ کیٛاہ؟ ٲبی زٔمیٖن۔ باغن منٛز زبردست پیداوار، ٲبی زٔمیٖن تہِ سۭتۍ سۭتۍ۔ اور یِم باغ ٲسۍ نہٕ سانٮ۪ن باغن ہٕنٛدۍ پٲٹھۍ کینٛہہ، مٔنٛزۍ دِہان تہٕ پتہٕ نہٕ دِوان 5 ؤرین پوٚت نظرا۔ نہیں، "کلتا الجنتین آتت اکلہا"، یہ دونوں باغ اپنے میوے بھرپور انداز سے دیتے تھے۔ "ولم تظلم منہ شیئا"، ذرہ برابر ٲسۍ نہٕ یِم کمی کران، میوٕ اوس یِمن ہُنٛد آسان کیٛاہ؟ مکمل طور سے۔ دۄنوے ٲسۍ دِوان پنُن پیداوار اصل پٲٹھۍ، ٲبی زٔمیٖن تہِ اور باغات تہِ۔ "کلتا الجنتین آتت اکلہا ولم تظلم منہ شیئا وفجرنا خلالہما نہرا"۔ ان دو باغوں کے بیچ میں ہم نے ایک نہر جاری کی تھی۔ یِمن دۄنوٕنی باغن ٲسۍ مٔنٛزۍ کیٛاہ اکھ پکان؟ شاندار کۄل۔ امہِ کۄلہِ سۭتۍ اوس اکھ یہِ ٲبی زٔمیٖنس تہِ کران سیراب، باغن آسہِ ہا آب بَرُن تہٕ تتھ تہِ اوس۔ بیٛاکھ چیٖز اوس أمِس، یہِ اوس نہر دریا ٹایپس پٮ۪ٹھ، اتھ اوس بٔٹھِس پٮ۪ٹھ مزٕ لگان۔ سیٖزنس منٛز اوس آسان جنتُک نظارہ اتٮ۪ن، یہِ اوس گژھان اتٮ۪ن بڑٕ مزٕ سان۔ یہِ اوس أمِس باغہٕ وٲلِس اَسہِ کیٛاہ کوٚرمُت؟ عطا کوٚرمُت۔ باغ تہِ آسہِ، ٲبی زٔمیٖن تہِ آسہِ، اگر نہٕ نقد پونٛسہٕ آسہِ تہٕ تیٚلہِ تہِ چھُ باغہٕ وول تہِ کیٛاہ گژھان؟ پریشان گژھان۔ بعض اوقات چھُنہٕ حظ گژھان؟ اَوَے KCC کڑان پتہٕ چھِنہ باغہٕ وٲلۍ چھِنہ پتہٕ مجبوٗر گژھان کَمہِ خٲطرٕ؟ KCC کڑنہٕ خٲطرٕ۔ لُکھ تہِ وَنان وۄنۍ، دَپان، اَتھ چھُنہٕ حظ واریاہ کَم پٮ۪وان دیُن، اس لیے اَتھ چھُنہٕ پرواے کینٛہہ۔ سوٗدٕچ ٲسۍتن 1 رۄپَے یا خبر کۭژاہ تہِ۔ نبی علیہ الصلوۃ والسلامو فرمو، درهم ربا یاکلہ الرجل۔ سوٗدٕچ 1 درہم یُس انسان کھیٚیہِ یا کھیاونایہِ، دۄنوٕنی چھُ حُکم کُنُے، جان بوٗجھ کر، اشد من 36 زنیہ، 36 زناؤں سے بدتر ہے۔ 36 زناہو کھۄتہٕ چھُ بدتر سوٗدٕچ 1 رۄپَے یُس انسان سوٗد سمجھِتھ کھیٚیہِ یا کھیاونایہِ۔ باغہٕ وٲلۍ کڑان بے دھڑک KCC۔ بہرحال، أمِس اوس اَسہِ زبردست انتظام کوٚرمُت۔ وکان لہ ثمر، اس کے پاس ثمر بھی تھا، باغ تہِ، آبی زمین تہِ، نہر تہِ، مزید ثمر۔ ثمر معنی چھُ کوٚرمُت مفسرینو تفسیر ییٚتٮ۪ن سونا اور چاندی۔ نقد پونٛسٕچ تہِ ٲس أمِس فراوانی۔ أمِس ہیوٗ مالدار کُس آسہِ ہا؟ أمِس چھُ اپوزِٹ ہمساے، سُہ چھُ انتہٲیی غریٖب، تٔمِس بِچٲرِس چھُنہٕ کِہیٖنۍ۔ مگر عجیٖب غریٖبا یہِ تہِ نہ آسنہٕ باوجوٗد تٔمِس نظر کٔمِس پٮ۪ٹھ؟ زبردست خۄدایَس پٮ۪ٹھ مضبوٗط ایٖمان۔ اور ییٚمِس باغہٕ وٲلِس یہِ انتہٲیی سرکش، انتہٲیی مُشرِک، خۄدایَس سۭتۍ شریٖک ٹھہراوَن وول، انکار کرن وول، اللہ تعالیٰ فرمان، أمِس چھُ ہمساے، یہِ چھُ بڑٕ شاندار۔ اچھا، یہِ ووٚتھ اَکہِ دۄہ أمِس ہمسایَس، فقال لصاحبه وهو يحاوره، کتھٕ کران کران ووٚتھ أمِس ہمسایَس، دپان چھُس، انا اکثر منک مالا، میں مال میں بھی تم سے زیادہ ہوں، واعز نفرا، میرے نفر اور آدمی بھی تم سے کیا ہے؟ مےٚ چھُ مال تہِ چانہِ کھۄتہٕ زیادٕ، واقعی اوسُس، میٲنۍ پارٹی تہِ چھِ بٔڑ، کیازِ مالدارسٕے چھِ پتہٕ پتہٕ آسان پکان وٲلۍ گُتٕلۍ، غریٖبس چھِ بِچٲرِس پنٕنۍ قریٖبی رشتہٕ تہِ کیٛاہ گژھان، تِم تہِ آسان دوٗرٕے۔ دوٚپنس، مےٚ چھُ مال تہِ گُتُل، نفری تہِ چھم چانہِ کھۄتہٕ گُتٕج۔ واعز نفرا۔ وۄنۍ گوٚو بیٚیہِ دۄہ اَکہِ ساتہٕ منٛز، یہِ چھُ أمِس مگر یہِ غریٖب بار بار نصیحت کران۔ ودخل جنته، اَکہِ دۄہ ژٔے یِم اَتھ باغس منٛز، یہِ ژاو أمِس سۭتۍ، وهو ظالم لنفسه، مگر یِہوٚے تاوَن ہٮ۪تھ، یہِ ظُلم پانس پٮ۪ٹھ، شرکٕچ، کُفرٕچ نحوست ہٮ۪تھ، خۄداے سٕنٛدِس ذاتس پٮ۪ٹھ بھروسہٕ نہ آسنُک یہِ خباثت ہٮ۪تھ ژاو اَکہِ دۄہ یہِ کَتھ منٛز؟ ودخل جنته وهو ظالم لنفسه۔ یہِ ووٚتھ أمِس ہمسایس غریٖبس، دپان چھُس، ژٕ چھُکھ مےٚ دپان، اگر نہٕ خۄداے مانہِ ہن، اگر نہٕ ٲخرت یاد کرکھ، یتھ باغس ہیٚکی خبر کیٛاہ گٔژھِتھ، کیٛاہ چھُکھ ونان، خبر کیٛاہ چھُے تھوٚمُت یاد۔ ما اظن ان تبید هذه ابدا، مجھے نہیں لگتا یہ باغ کبھی ہلاک ہوگا۔ ژٕ چھُکھا وٕچھان کمن ڈکھن پٮ۪ٹھ کھڑا کیٛاہ انتظام چھُ؟ مےٚ نہ حظ باسنٕے اتھ گژھِ زانٛہہ کینٛہہ، کیٛاہ چھُکھ مےٚ کھوژناوان؟ اور بیٚیہِ چھُکھ ونان ژٕ قیامت، وما اظن الساعة قائمة، مےٚ چھُنہٕ باسنٕے قیامت، میں نہیں سمجھتا قیامت آئے گی۔ یہِ کٔمۍ بنوو یہِ سرکش؟ مالن۔ اے، مےٚ چھُنہٕ باسان قیامت کیٛاہ یی۔ ولئن رددت الی ربی، اگر بالفرض مانو بہٕ تور ووتُس تہِ، قیامت قائم گٔے تہِ، لأجدن خیرا منها منقلبا، وہاں مجھے تم سے زیادہ اچھا ٹھکانہ ہوگا۔ اگر بہٕ تور ووتُس تہِ، تتہِ آسہٕ بہٕ چانہِ کھۄتہٕ۔ کیازِ؟ مےٚ دِتُن مال، یہِ چھِ علامت، بہٕ چھُس تُہُنٛد ٹوٹھ بنٛدٕ۔ اگر بہٕ تٔمۍ سُنٛد دُشمن آسہٕ ہا، دُشمنس چھا نوازان کانٛہہ؟ ژٕ چھُکھ دپان بہٕ چھُس تُہُنٛد دوست، بہٕ چھُس قریٖبی خۄدایس۔ اگر ژٕ تُہُنٛد ٹوٹھ آسٮ۪کھ، ژےٚ کری یا محروٗم؟ دوستس چھُنہٕ محروٗم کران۔ یہِ چھُ مالدارس ذہن پتہٕ الٹہٕ گژھان۔ سُہ چھُ مال آسنس سمجھان الٹہٕ کیٛاہ؟ یہِ چھِ مقبولیتٕچ علامت۔ اور دپان چھُس، مےٚ دیُتُن ییٚتہِ تہِ، تتہِ تہِ آسٮ۪م۔ ژٕ چھُکھ ییٚتہِ تہِ شِکس لدٕے، ژٕ آسٮ۪کھ۔ وننُک مطلب گوٚو یہِ، ژےٚ دیُتنَے نہٕ ییٚتہِ تہِ کِہیٖنۍ، وہاں تمہارے پاس، وہاں بھی کچھ بھی نہیں ہوگا۔ اگر بہٕ تور ووتُس تہِ، لأجدن خیرا منها منقلبا، وہاں مجھے اس سے زیادہ اچھا ٹھکانہ ہوگا۔ ژٕ آسٮ۪کھ تتہِ تہِ یُتھُے۔ یہِ چھُ سُہ موقعہٕ، اصلاً چھُ مےٚ ونُن یہِ، خباثت چھِ یِوان کمن؟ مالدارن۔ ییٚلہِ مال زیادٕ گوٚو، أمِس چھِ واریاہ گُمان یِوان پننہِ جایہِ، بہٕ چھُس خۄداے سُنٛد مقبوٗل بنٛدٕ، ہنٛگتہٕ منٛگ مےٚ چھُ ژۄپٲرۍ، بہٕ چھُس کانٛہہ تہِ کٲم کران، مےٚ چھِ پرٛٮ۪تھ طرفہٕ رۄپیہِ رۄپیہِ یِوان، یوٗت کال نہٕ بہٕ خۄدایس کیٛاہ چھُس، انتہٲیی ٹوٹھ چھُس۔ یاد تھٲیِو، مالدار آسُن چھُنہٕ مقبوٗلیتٕچ علامت، غریٖب آسُن چھُنہٕ مردوٗد آسنٕچ علامت، بلکہ اکثر الٹا ہوتا ہے۔ خۄدایس یِم پنٕنۍ ٹٲٹھۍ آسان، تِمن چھُ خۄداے کیٛاہ تھاوان؟ غریٖبٕے تھاوان۔ اور یِم خۄدایس دوٗر آسان کران، اکثر چھُ تِمن سبب کیٛاہ بنان؟ ان کی مالداری۔ مالدار ہونا مقبولیت کی علامت نہیں، اور غریب ہونا مردود ہونے کی علامت نہیں۔ حضرت نبی اکرم صلی اللہ علیہ وسلم نِش غربت کمو تُج، مگر آپ جیسا مقبول کون ہو سکتا ہے؟ اولینن آخرینن ہٕنٛدۍ سردار، ختم نبوتُک تاج آو عطا کرنہٕ۔ یہِ چھِ مالدارس خباثت یِوان ذہنس منٛز، سُہ چھُ سمجھان ییٚلہِ مےٚ دُنیاہس منٛز تہِ دیُتُن، مےٚ دی سُہ کتہِ؟ اور یہِ چھُ سُہ موقعہٕ آسان یتھ منٛز ایمان وٲلِس تہِ چھُ پتہٕ خطرٕ گژھان۔ اکھ انسان چھُ سونٛچنس پٮ۪ٹھ مجبوٗر گژھان، ہے، یہِ چھُ دۄہے دُ نمبری کار کران، گۄلڈی کارا کٔرِتھ تھٲو أمۍ بے شُمار دولت جمع کٔرِتھ، بہٕ نمازِ سجدٕ پران، مےٚ چھُنہٕ دۄن وقتن کھٮ۪ن چٮ۪نُک تہِ انتظام گژھان۔ یہِ چھُ اصلِس اصلِس انسانس انان پتہٕ گُدرِتھ۔ اور یہِ چھُ سُہ چیٖز، ہاں، هذا الذي ترك الأوهام حائرة وصير العالم النحرير زنديقا۔ یہ وہ چیز ہے جس نے عقلوں کو حیران کر دیا ہے اور بڑے بڑے جاننے والوں کو بھی اس نے زندیق بنا کر رکھا۔ سُہ وَنان، بہٕ چھُس پنج وقتہ نماز پران، بہٕ دۄہ کھۄتہٕ دۄہ پتھ گژھان، ہُہ چھُ غلطٕے یوت کران۔ ہاں، یہِ چھُ، مگر سورۃ الکہف کٮ۪ن مضامینن منٛز آو اَمے موٗجوٗب غور کرنُک حُکم۔ یہِ غریٖب ووٚتھ، أمِس تہِ کیٛاہ چھُ ایمان اور کوٗتاہ زبردست مضبوٗط چھُ یہِ خۄداے سُنٛد بنٛدٕ۔ قال له صاحبه وهو يحاوره، یہِ ساتھی ووٚتھُس واپس کتھ کران کران، دوٚپنس، أكفرت بالذي خلقك من تراب، ژٕ چھُکھا تٔمِس پروردگارس انکار کران ییٚمۍ ژٕ بنووُکھ کمہِ پٮ۪ٹھ؟ ثم من نطفة، پتہٕ بنوونکھ نطفہٕ پٮ۪ٹھ، چون جد آدم علیہ السلام بنووُن میٚژِ پٮ۪ٹھ، ژٕ بنوونکھ نطفہٕ پٮ۪ٹھ۔ ثم سواك رجلا، کیٛاہ شاندار، کیٛاہ جسم کوٚرنَے عطا، کوٗتاہ خوٗبصوٗرت بنوونکھ۔ اللہ تعالیٰ ہن کوٚرُے ژےٚ یہِ عطا، تٔمِس چھُکھا ژٕ انکار کران؟ ادٕ چھی ژےٚ یہِ نحوست، لكنه الله ربي، لیکن وہ اللہ میرا رب ہے، ولا أشرك بربي أحدا، میں اپنے رب کے ساتھ کسی کو شریک نہیں قرار دیتا۔ یہِ چھُ کمال، واقعتاً چھُ یہِ کمال۔ یِتھۍ تیٖرٕ یِنہٕ باوجوٗد تہِ یُس انسان کیٛاہ روزِ؟ کچھ بھی ہو جائے، میرا تعلق اللہ کے ساتھ ہے، ولا أشرك بربي أحدا، بہٕ ٹھہراو نہٕ پننِس پروردگارس سۭتۍ کٕہٕنۍ تہِ شریٖک۔ دپان چھُس، ولولا إذ دخلت جنتك، ہاے ہاے، ییٚمہِ ساتہٕ ژٕ باغس ژَکھ، وٕچھ کیٛاہ خباثت ؤنِتھ، یَتھ کیٛاہ گژھِ؟ یہِ گژھِ نہٕ ہلاک؟ کیٛاہ خباثت ؤنِتھ ژےٚ تَمہِ ساتہٕ ییٚلہِ ژٕ باغس منٛز ژاکھ؟ ہاں، ولولا إذ دخلت جنتك، یہِ کیٛازِ گوٚو نہٕ ییٚمہِ ساتہٕ ژٕ باغس ژاو، قلت ما شاء الله لا قوة إلا بالله، ژٕ وَنیٛاکھ تَمہِ ساتہٕ ما شاء الله، جو اللہ نے چاہا وہی ہوا، لا قوة إلا بالله، خۄدایَس ورٲے چھُنہٕ طاقت۔ یہِ وَنیٛاکھ ژٕ، یہِ چھُ دِنہٕ وول خۄداے پروردگارن کوٚر عطا۔ وٕچھ ژےٚ کیٛاہ ووٚنُتھ، چانہِ زیٚوِ پٮ۪ٹھ کیٛاہ آو؟ ولولا إذ دخلت جنتك قلت ما شاء الله لا قوة إلا بالله۔ اَمہِ پتہٕ چھُس وۄتھان ایمان، یُس مُسلمانس منٛز، غریٖب ایمان وٲلِس ییٚمیُک سہارٕ گژھِ آسُن۔ دپان چھُس، إن ترني أنا أقل منك مالا وولدا، اگر ژےٚ بہٕ باسان چھُسے نا مال اولادس منٛز کم، مےٚ چھُنہٕ ٹینشن، ٹھیٖک چھُ مےٚ کم، بہٕ چھُس غریٖب، فعسى ربي أن يؤتيني خيرا من جنتك، مےٚ چھُ خۄداے سٕنٛدِس ذاتس پٮ۪ٹھ اُمید چانہِ باغہٕ کھۄتہٕ دِیَم بہتر باغ، یا ییٚتھۍ دُنیاہس منٛز نتہٕ آخرتس منٛز۔ اور ويرسل عليها حسبانا من السماء، چٲنِس باغس ترٛایہِ سُہ کانٛہہ آفت ضروٗر، فتصبح صعيدا زلقا، وہ چٹیل میدان بن جائے گا، اس میں کچھ بھی نہیں رہے گا۔ تٔمِس میٲنِس پروردگارس چھُ کیٛاہ طاقت؟ أو يصبح ماؤها غورا، یا امیُک یتھ نہرِ پٮ۪ٹھ ژےٚ ناز چھُے، امیُک آب سیٚدِ اندر اوٗرۍ وسہِ۔ أو يصبح ماؤها غورا فلن تستطيع له طلبا، ژٕ ہٮ۪ککھ نہٕ پتہٕ سُہ ژھٲنٛڈِتھ تہِ۔ کُنہِ ساتہٕ چھِ دوستے خۄداے سٕنٛدِ دہانہٕ درٛٲمٕژ کتھ آسان برحق۔ اللہ تعالیٰ چھُ کُنہِ ساتہٕ بندے خۄدا سٕنٛدِ کتھِ لاج تھاوان۔ نظام بنیو تِتھے کٔنۍ۔ اللہ تعالیٰ فرمان، وأحيط بثمره، ایک آسمانی آفت نے اس کے سارے ثمرات کو گھیر لیا۔ أمِس مالدارس آیہِ آسمٲنی آفت اکھ، وأحيط بثمره فأصبح يقلب، سُہ لوٚگ ژوٚپ ہیوٚن نۄمن اتھن، ہاتھ ملتا رہ گیا، على ما أنفق فيها، ہاے یہِ وۄنۍ مےٚ یِمن باغن پٮ۪ٹھ خرٕچ کریو تی میلہِ ہا، على ما أنفق فيها وهي خاوية على عروشها، وہ سارے باغ اپنے سہاروں کے سمیت، ڈکھو سان ٲسۍ تِم کیٛاہ؟ ہاں، عبداللہ ابن عباس رضی اللہ عنہ فرمان، صُبحن ییٚلہِ یہِ باغس منٛز گوٚو، تَتہِ ٲسۍ زِنۍ مۄنٛگرٕے یوت۔ کیٛاہ ٲسۍ؟ سارا باغ اس کا برباد کر دیا گیا تھا۔ بہرحال، پتہٕ وۄتھیو یہِ، أمۍ دِژے پتہٕ کرٛٮ۪کہٕ، يا ليتني لم أشرك بربي أحدا، ہاے کاش مےٚ آسہِ ہا نہٕ خۄدایس سۭتۍ ٹھہرومُت، لیکن وقت جا چکا تھا۔ مےٚ چھُ وَنُن یہِ، کُنہِ ساتہٕ چھُ مالدٲری واتناوان اِنسانس اوٚتانۍ، سرکش بناوان۔ ییٚلہِ اِنسانس مالدٲری سرکش بنایہِ، پتہٕ یِیَس۔ اَسہِ چھُ سارنٕے کٲشرٮ۪ن چھُ ہر أکِس ذہنس منٛز یی، مالُک اکھ خاص مقدار، فی الحال چھُ کماونُک وٕنکٮ۪ن سیٖزن، از کماوو خوٗب، پتہٕ ییٚلہِ 50-60 وُہٕرۍ گژھو، امہِ پتہٕ یِمو پتہٕ راہِ راستس کُن۔ پتے چھِ زندگی نیک اعمالن ہٕنٛزٕے، پتہٕ کرو أسۍ خوٗب کامہِ۔ لیکن مالداری نے اس انتہا پر پہنچا دیا ہوتا۔ وٕنکٮ۪ن یۄس مالدارن بڑٮ۪ن ہٕنٛز صورت حال چھِ، اللہ کی قسم، ان کی زندگی قابل رحم معلوم ہوتی ہے۔ تِم کتھ چیٖزس چھِ ترقی سمجھان، تِم کمن چیٖزن چھِ کمال سمجھان۔ وہ تو قابل رحم انسان بن چکے ہیں۔ تِمن چھِ عجیٖب حالت، تِم چھِ بدلِسٕے دُنیاہس سۭتۍ آوٕرۍ۔ یہِ چھُ خصوٗصیت مالس، أمۍ چھِ بٔڑۍ بٔڑۍ کیٛاہ بنٲومٕتۍ؟ برابر چھُ قارونس نِش۔ قارونس ییٚلہِ نصیحت آیہِ کرنہٕ، ہاں، وَأَحْسِنْ كَمَا أَحْسَنَ اللَّهُ إِلَيْكَ، ربن یِتھ کٔنۍ ژےٚ چھُے احسان کوٚرمُت، مخلوٗقس پٮ۪ٹھ کر احسان۔ دوٚپُن، إِنَّمَا أُوتِيتُهُ عَلَىٰ عِلْمٍ عِنْدِي، یہِ چھُ مےٚ آمُت تَمہِ علمہٕ موٗجوٗب دِنہٕ یُس مےٚ، بہٕ چھُس علمہٕ وول، ہُنر مندی چھم، تَمہِ موٗجوٗب آوُم دِنہٕ، مےٚ چھا کٲنٛسہِ ہُنٛد احسان؟ اللہ تعالیٰ فرمان، أَوَلَمْ يَرَوْا أَنَّ اللَّهَ قَدْ أَهْلَكَ مِنْ قَبْلِهِ، أمِس چھنا پاے، أَوَلَمْ يَعْلَمْ، أمِس چھنا پاے، اللہ تعالیٰ ہن چھِ أمِس برونٛٹھ ہلاک کٔرمٕتۍ، مَنْ هُوَ أَشَدُّ مِنْهُ قُوَّةً، یِمن طاقت تہِ اوس أہنٛدِ کھۄتہٕ زیادٕ، وَأَكْثَرُ جَمْعًا، یِمن مال اوس أہنٛدِ کھۄتہٕ زیادٕ۔ اللہ تعالیٰ نے ایسے ایسے بڑے مالداروں کو ہلاک کر کے رکھا۔ تو بسا اوقات چھِ انسانس مال گُتُل یِوان، سُہ کیٛاہ بنان؟ وہ تو سرکش بن جاتا ہے۔ ییٚلہِ سرکش بنہِ، پتہٕ کیٛاہ کرِ سُہ نیک اعمال؟ تو قبل اس کے کہ یِژھ مالدٲری، تُہۍ دوڑِو تیزی سان کوکُن؟ نیک اعمال۔ پنٕنۍ زندگی لگٲیِو صحیح مصرفس پٮ۪ٹھ۔ خداے کٔرِن رحم، یِژھ مالدٲری تہِ چھِ مصیبت۔ ایسی مالداری بھی وبال جان ہے۔ اللہ تعالیٰ ہس گژھِ نہٕ یُتھ مال تہِ منٛگُن۔ نبی علیہ السلام ٲسۍ اکھ دعا منٛگان، عجیب و غریب دعا، سُہ پزِ اَسہِ بار بار منٛگُن۔ دپان ٲسۍ، اللهم لا تجعل الدنيا أكبر همنا ولا مبلغ علمنا ولا غاية رغبتنا۔ اے خداے، دنیا مہٕ بناو سون ساروی کھۄتہٕ بوٚڑ ٹینشن کینٛہہ۔ لا تجعل الدنيا أكبر هم، یعنی ساروی کھۄتہٕ بٔڑ پریشٲنی یِتھ کٔنۍ أسۍ وٕنکٮ۪ن ترٛٲومٕژ چھنہٕ کمِچ؟ اگر کرو غور، اَسہِ چھِ دُنیہکٮ۪ن چیٖزن ہٕنٛز پریشٲنی۔ یا اللہ، یِتھ کٔنۍ بنٲوزِ نہٕ دُنیا کینٛہہ۔ ولا مبلغ علمنا، سانہِ مبلغ علمُک انتہا، پٔرۍ پٔرۍ آسہِ صرف مقصوٗد کیٛاہ؟ خداے، یہِ مہ بنٲوزِ نہٕ کینٛہہ۔ اگر وٕچھو، کٔشیٖرِ منٛز چھُ مبلغ علم وٕنکٮ۪ن صرف کیٛاہ؟ روزگار کماوُن، ییٚتہِ عیٲشی کرٕنۍ۔ علم پٔرِتھ چھُ لاسٹس مقصوٗد یِہوٚے۔ یِمن نوجوانن نہٕ وۄنۍ یہِ مقصوٗد حٲصِل گژھان کینٛہہ، تِم کرن خودکشی۔ کیٛازِ؟ ییٚلہِ نہٕ علمُک مبلغ گوٚو حٲصلٕے، انتہا گوٚو حٲصلٕے، وہ اب خودکشی کرنا۔ پروردگارا، سانہِ علمُک انتہا گوٚژھ نہٕ بنُن صرف دُنیا، صرف آسہِ مقصوٗد یہِ دُنیا کماوُن۔ ولا غاية رغبتنا، سانٮ۪ن خواہشاتن ہٕنٛز انتہا گٔژھ نہٕ دُنیا بنٕنۍ کینٛہہ۔ ساروی کھۄتہٕ بٔڑ خواہش آسہِ یہِ کہِ ہاں، مےٚ گوٚژھ زبردست دولت گٔژھ جمع گژھٕنۍ، یہِ آسہِ ساروی کھۄتہٕ بٔڑ رغبت۔ پروردگارا، یہِ بنٲوزِ نہٕ، امہِ قٕسمُک تھٲوزِ نہٕ اَسہِ دُنیاہَس سۭتۍ لگاو کینٛہہ۔ نبی علیہ الصلوۃ والسلام ٲسۍ یہِ دعا کران۔ تو کیٛاہ حضرت نبی اکرم صلی اللہ علیہ وسلم خطاب کران، کیٛاہ تُہۍ چھِوا پرٛاران یِژھے مالدٲری یُس انسانس کیٛاہ کرِ؟ سرکش بنایہِ۔ بیٚیہِ تہِ چھِ واقعات، وقت حدیث پاک روزِ أتھی، نتہٕ چھُ قرآنِ پاکس منٛز مختلف واقعات۔ ثعلبہ سُنٛد واقعہ چھُ قرآنِ پاکس منٛز سورہ توبہس منٛز، ییٚمۍ نبی علیہ الصلوۃ والسلامن وعدٕ کوٚر، مےٚ کٔرِو دعا، بہٕ گوٚژھُس مالدار بنُن۔ نبی علیہ الصلوۃ والسلامو کوٚر دعا، سُہ بنیو بوٚڑ بار مالدار۔ زبردست چھِ تٕہنٛدۍ واقعات۔ یُتھُے مالدار بنیو، ہاں، نبی علیہ السلامن ہٕنٛدۍ عاملین ٲسۍ زکوٰۃ وصوٗل کرنہٕ خٲطرٕ زکوٰۃ دِسا۔ ثعلبن دوٚپ، یہِ گوٚو ٹیکس۔ یہِ کیٛاہ گوٚو؟ یہِ گوٚو ٹیکس۔ یہِ آو مُسلمانن پٮ۪ٹھ تہِ یہِ ٹیکس عائد کرنہٕ۔ نبیَن ہٕنٛدِ دعا کہِ برکت بنیو سُہ مالدار۔ امہِ پتہٕ ییٚلہِ زکوٰۃُک حُکُم آو، تٔمۍ سمجھ زکوٰۃس کیٛاہ؟ یہِ تو ٹیکس ہے، أسۍ کِتھ کٔنۍ دِمو ٹیکس؟ تٔمۍ کوٚر انکارٕے۔ نتیجہٕ گوٚو، اللہ تعالیٰ فرمان، فَأَعْقَبَهُمْ نِفَاقًا فِي قُلُوبِهِمْ، اللہ نے ان کے دل میں نفاق بھر دیا، إِلَىٰ يَوْمِ يَلْقَوْنَهُ، مرنے کے وقت تک، إِلَىٰ يَوْمِ يَلْقَوْنَهُ بِمَا أَخْلَفُوا اللَّهَ مَا وَعَدُوهُ، کیازِ یہِ تِمو وعدٕ اوس خدایس سۭتۍ کوٚرمُت، أسۍ کرو مالٕکۍ حقوٗق ادا، تِمو کٔر تتھ خلاف ورزی، وَبِمَا كَانُوا يَكْذِبُونَ، اور امہِ موٗجوٗب کہِ تِم ٲسۍ کیٛاہ ونان؟ وہ جھوٹ بول رہا تھا۔ بہرحال، مالس چھِ خصوٗصیت، اس نے بڑے بڑے لوگوں کو کیا کیا؟ سرکش۔ أتھۍ مالس چھِوا پرٛاران؟ ترٛیٚیِم چیٖز فرمان نبی علیہ الصلوۃ والسلام، أَوْ مَرَضًا مُفْسِدًا، یا ما تُہۍ تتھ بٮ۪مارِ پرٛاران یُس انسانس کھوکھلہٕ کرِ؟ یعنی آز چھُ صحت مند، الحمدللہ چھِ أسۍ سٲری صحت مند، خداے تھٲیِن اَسہِ بصحت و سلامت۔ انسان چھُ روزان غفلتس منٛز، یہِ روزِ مےٚ دۄہے یُتھُے اصل پٲٹھۍ۔ فی الحال چھُ وۄنۍ مےٚ موقعہٕ، بہٕ روزٕ تانۍ مزٕ کران، عیٲشی کران، گۄناہ کران۔ تُہۍ ما پرٛاران تیٚلہِ تتھ بٮ۪مارِ یۄس انسانس مفسداً اندر کھوکھلا کر کے رکھ دے، یۄس نہٕ انسانس لایقٕے تھٲوِ تھوٚد وۄتھنس؟ سیوٚدُے کتھا، یِژھ بٮ۪مٲری، سُہ ہیٚکیٛاہ تھوٚد ؤتھِتھ پتہٕ؟ سُہ ہیٚکیٛاہ اعمال کٔرِتھ؟ کٔرِتھ؟ سُہ ہیٚکیٛاہ زندگی آخرتس متعلق کینٛہہ غور کٔرِتھ؟ اور یِژھ بٮ۪مٲرۍ چھِ أسۍ راتھ دۄہ وٕچھان کٔشیٖرِ منٛز، خۄداے کٔرِن حفاظت۔ کالہٕ بوزان أکِس متعلق، تٔمِس چھِ گٔمژٕ بکوٕچ خراب، منٛزٕ گژھان 2 دۄہ، سُہ آسان درٛامُت۔ فلٲنِس، ٲدی چھُ مےٚ اکھ کران یہِ فون، مفتی صٲب، جمعہس پٮ۪ٹھ کٔرۍزِ دُعا۔ اللہ تعالیٰ کٔرِن تٔمِس شفاء کاملہ عطا۔ سارنٕے بٮ۪مارن کٔرِن پروردگار۔ فون کوٚرُن، ڈاکٹر صٲبو دوٚپ، معموٗلی چھُ مسلہٕ، کانٛہہ چھُنہٕ دۄیہِ ترٛیٚیہِ دۄہہِ کھوٚت یٔڈ پھۄکھ۔ آز کوٚر ڈاکٹرو بالکل کلیئر کہِ أمِس ہسا چھُ بوٚڑ تکلیف، وۄنۍ چھُ واریاہ مُشکل۔ خۄداے کٔرِن تٔمِس شفاء کاملہ عطا۔ تو کیا تم ایسی بیماری کا انتظار کرتے ہو جو کھوکھلا بنا کر رکھ دے؟ یتھ منٛز دۄن انسانن یِن سہار پے نیرُن بیت الخلا، پیشاب کرنہٕ خٲطرٕ، نہ ہیٚکہِ نہٕ پانہٕ نیٖرِتھ کینٛہہ۔ ییٚلہِ یِژھ بٮ۪مٲرۍ یی، آدمی کیا کر سکتا ہے؟ کیا کرِ پتہٕ انسان یِژھ بٮ۪مٲرۍ؟ قبل اس کے کہ یِژھ بٮ۪مٲرۍ یی، پننہِ زندگی سمجھو غنیمت۔ آپ اپنی زندگی کو صحیح نہج پر لگا دو۔ بادروا بالاعمال، نیک اعمالن کُن کٔرِو سبقت، پننہِ پانُک نفع سمجھو۔ اگر نہٕ بیٚیِس سۄچھ کٔرِو کینٛہہ، کم سے کم پانس کٔرِو۔ تو اگر کسی کا نہ بنتا ہو نہ بن، اپنا تو بن۔ اگر نہٕ کٲنٛسہِ ہُنٛد چھُکھ بنان کینٛہہ، کم سے کم پنُن سونٛچ۔ تو کیا تُہۍ چھِوا تتھ بٮ۪مارِ پرٛاران جو انسان کو کھوکھلا کر کے رکھ دے؟ یہِ چھِ أسۍ منظر وٕچھان۔ اللہ تبارک و تعالیٰ کٔرِن رحم۔ خۄداے بچٲیِن، تِم تِم بٮ۪مارِ چھِ، تِم تِم صورت حال چھِ۔ اَسہِ چھُ ڈاکٹر صٲب اکھ بیٚہوان تٔتی، نوجوان اکھ آو، دوٚپنس، مےٚ چھُ کلس دود کران۔ دوا پھوٚل دیُت ڈاکٹر صٲبن، منٛزٕ گٔے کینٛہہ دۄہ، سُہ آو بیٚیہِ تہِ۔ منٛزٕ گٔے کینٛہہ دۄہ، ڈاکٹر صٲبن کوٚر، ژٕ کر ریٖل، ریٖل کٔرٕن، ٹیوٗمر اوس انتہاہس پٮ۪ٹھ وٲتِتھ۔ منٛزٕ گوٚو رٮ۪تھ کھنٛڈ تہٕ وہ بھی دنیا سے روانہ ہو گیا۔ یہِ چھِ تیزی سان حالت بدلان۔ اَسہِ پَزِ پرٛٮ۪تھ ساتہٕ دُعا منٛگُن، خۄدایا، یِتھیو دادیو نِش کر، لیکن ممکن تو ہے۔ تو قبل اس کے کہ ایسی بیماری آ جائے، مرضا مفسدا، جو انسان کو کھوکھلا کر کے رکھ دے، آپ اپنا ٹارگیٹ، اپنا نشانہ حاصل کر لو، پننہِ زندگی کٔرِو کینٛہہ، کانٛہہ چیٖز تھٲیِو جمع کٔرِتھ۔ ژوٗرِم چیٖز فرمووُکھ، او ہرما مفندا، یا ما تُہۍ تتھ بُجرس پرٛاران یُس ووٗڑ شوٗڑ وننایہِ؟ ارے جوان چھُ، وُنہِ چھُ صحت، ادٕ آز نہٕ کینٛہہ، پگاہ یِمو، اسہِ کیٛاہ لگہِ زندگی بدلاونس؟ قرآنِ پاک گٔے، 40 ؤری گٔے، وُنہِ چھُنہٕ قرآنِ پاکٕچ تلاوت تہِ تگان کرٕنۍ کِہیٖنۍ۔ ہاں، 50 وُہُر ووت قبرِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ، قرآنِ پاک چھُنہٕ وُنہِ وُچھمُتُے زندگی منٛز۔ ایسے بھی نوجوان بکثرت موجود ہیں، یِم سارے بلاے ہیٚچھ تِمو، مگر خۄداے سُنٛد کلامٕچ تلاوت چھِنہٕ وُنہِ ہیٚچھمٕژ تِمو کِہیٖنۍ۔ اَمہِ پتہٕ معنیَن ہُنٛد تفکر و تدبر چھُنہٕ سوالٕے۔ تو کیا تُہۍ چھِوا تتھ بُجرس پرٛاران یُس ووٗڑ شوٗڑ وننایہِ؟ انسانس گٔے عمر زیادٕ، بُجر آو، بُجر چھِ تِژھ حالت آسان پتہٕ انسانس، سُہ چھُ پتہٕ تِتھِس قابلِ رحم زندگی گُزاران۔ اسہِ چھُ پان تران گرِکٮ۪ن بُزرگن وٕچھِتھ۔ اللہ کی قسم، بہٕ چھُس وٕچھان کینٛہہ بُزرگ چھِ تِم، یِم زبردست کرِہن وۄنۍ محنت، جان توڑ کرِہن وۄنۍ تِم، آیو تِمن وۄنۍ سمجھ۔ گرِ یِوان وضوٗ کٔرِتھ مسجد دروازس آسان جماعت گژھان کھڑا، تِمن یِوان پیشاب نیران اتے پٮ۪ٹھ بیٚیہِ واپس، جماعتٕے چھوٗٹان۔ اب ایسا بوڑھا آ کر کیا کرے گا؟ سُہ کُس کمالہ ہیٚکہِ کٔرِتھ؟ تٔتھۍ بُجرس چھِوا پرٛاران؟ تِم حالات چھِ بُجرٕکۍ، تِم پریشٲنی۔ خۄداے کٔرِن سانٮ۪ن بُزرگن حفاظت۔ پروردگار دِیِن یِمن ہمت، یِمن تھٲیِن۔ مگر یہ تو ہے، یہ زندگی کا نظام ہے۔ تُہۍ چھِوا تتھ بُجرس پرٛاران یُس ووٗڑ شوٗڑ وننایہِ؟ پنُن ساروی کھۄتہٕ خاص اولاد تہِ وۄنۍ، یہِ چھُ ڈوٚلمُت وۄنۍ۔ سمجھان چھِوا؟ تی چھُنہ گژھان پتہٕ۔ اولاد چھُ ونان بچپنس منٛز، اگر ساروی کھۄتہٕ کانٛہہ سمجھدار چھُ دُنیاہس منٛز، سُہ چھُ میون مول۔ بچپنس منٛز چھُ لۄکٹِس ذہنس آسان یِہے تصور، مگر ییٚلہِ مول بٕڑان، پتہٕ چھُ دپان، اگر ڈوٚلمُت آسہِ کانٛہہ کایناتس منٛز، سُہ کُس چھُ؟ پتہٕ تصورس منٛز چھُ آسان یی۔ پتہٕ تِم تِم حالت چھِ گرن منٛز بُزرگن سۭتۍ، کانٛہہ قدر چھنہٕ۔ اڑٮ۪ن چھُ بین لگٲیِتھ بٕڑن، تُہۍ ہیٚکِو نہٕ گرِ کتھ تہِ کٔرِتھ کِہیٖنۍ۔ میں اپنے جانتا ہوں ایسے لوگوں کو، یِمو نوجوان نیٚچوۍ چھِ بُزرگس تھٲومٕژ بندش کٔرِتھ، پوٚژھ آسہِ یِوان، ژٕ ٲسۍزِن کتھ کران۔ یہِ بُزرگ یِیا وۄنۍ راہِ راستس کُن؟ ایسی عمر میں آؤ گے پھر کیا یہِ کٔرِو وۄنۍ اگر تُہۍ یژھِو تہِ؟ مےٚ وٕچھ بٕڑٕ اکھ اکہِ دۄہ، تٔمۍ تھوٚو نفر اکھ کھڑا، تٔمِس مشرف واریاہ زیادٕ، أتی گژھان مٔشِتھ۔ قرآن پاکن ووٚنمُت، "لِکَیْ لَا یَعْلَمَ مِن بَعْدِ عِلْمٍ شَيْئًا۔" اکھ چیٖز آسان زانان، مِنٹ کھنٛڈ گژھان، تٔمِس نہٕ روزان۔ تٔمۍ تھوٚومُت نفرا اکھ کھڑا أتی، دپان چھُس، "ژٕ وٕچھ، بہٕ چھُسا نٮ۪ماز ٹھیٖک پران، مےٚ چھُ گژھان مشرف۔" بہٕ چھُس وٕچھان، أمۍ تھوٚو نفر کھڑا، ظہرٕچ ژور سنت لاجن، نیت چھُس کران ظہر کٮ۪ن ژورن سنتن ہٕنٛز، کعبہ شریفس کُن بُتھ کٔرِتھ، اللہ اکبر۔ یُتھُے نیت گٔنٛڈٕن، امہِ پتہٕ ثنا پوٚرُن اور اعوذ باللہ، بسم اللہ پوٚرُن، سورہ فاتحہ یُتھُے مۄکلون پوٚر، أمۍ ژٔٹ نٮ۪ماز۔ دوٚپنس، "ہے، مےٚ نے نیتٕے کٔر، ژےٚ کیٛازِ پوٚوُتھ نہٕ مےٚ یاد؟" سورہ فاتحہ پران پران گوٚو تٔمِس مشرف کیٛاہ؟ ترٛیٚیہِ ژورِ لٹہِ کوٚر تٔمۍ یہِ، تٔمِس گژھان بیٚیہِ مٔشِتھ۔ ایسی عمر میں آ کر پھر انسان کیا کرے گا؟ ہاں، او ہرما مفندا، تتھ بُجرس چھِوا پرٛاران یُس ووٗڑ شوٗڑ وننایہِ، پتہٕ ییٖوا، پتہٕ کٔرِوا پننہِ زندگی قدر؟ وقت جا چکا ہوگا۔ ہاں، دپان شاعر، تجھے پہلے بچپن نے برسوں کھلایا، جوانی نے پھر آ کے مجنوں بنایا، بڑھاپے نے آ کر کے پھر کیا ستایا۔ أمۍ بُجرن کوٗتاہ ستووُکھ، تہِ زانن بُجر تہٕ چِلَے کلان۔ ذرا غور گژھِ کرُن، بُزرگن کۭتیاہ حالات یِوان سخت۔ اجل تیرا کر دے گی بالکل صفایا، موت تو بالکل صفایا ہی کر کے رکھ دے گی۔ جگہ جی لگانے کی دنیا نہیں ہے، یہ عبرت کی جا ہے، تماشا نہیں ہے۔ یہِ چھَنہٕ دُنیا دِل لگاونٕچ جاے کینٛہہ، یہ تو عبرت کی جگہ ہے، یہ تماشا نہیں ہے۔ اس لیے قبل اس کے کہ یُتھ بُجر یی، یُس انسانس پنٕنۍ اولاد تہِ ونن، یہِ چھُ ڈوٚلمُت، أمِس چھُنہٕ وۄنۍ کٲڑی کٲم کران، اس سے پہلے پہلے آ جائے انسان پننِس پانس ہے سام، ورنہ قیامت کہِ دۄہ ونہِ، یا لیتنی قدمت لحیاتی، ہاے کاش میں نے اس زندگی کے لیے کوئی سامان بھیجا ہوتا، مےٚ تہِ آسہِ ہا کوٚرمُت۔ بہٕ اوسُس ہُم گامٕکۍ ہُم دیٖندار سمجھان، یِم چھِ پاگل، یِم چھِ پنُن وقت ضایع کران، یِم چھِ نیک کامٮ۪ن منٛز لٔگِتھ، یِمن چھَنہٕ پَیی۔ ہاں، أڑۍ چھِ کٔشیٖرِ منٛز تِم تہِ، اگر کٲنٛسہِ وٕچھن، یہِ درٛاو کانٛہہ رٕژ کٲم کرنہٕ خٲطرٕ، دَپان چھُس، وُنہِ چھُے ژےٚ ٹایم کیریَر بناونُک، ژٕ کر فِکر کَمِچ فی الحال؟ کیریَر۔ ترٛٹھ تِتھِس کیریَرس، یُس انسانس خۄداے سٕنٛدِ یادٕ نِش کیٛاہ کرِ؟ غافل کرِ، یُس انسانس بڑیو حالاتو نِش بے خبر تھایہِ۔ ایسے کیریئر کا ہونا اور نہ ہونا برابر ہے۔ یُس کیریئر چھُ تبٲہی انسانس، یُس نہٕ انسانس ٲخرت کٮ۪ن ہولناک کٮ۪ن پٮ۪ٹھ باخبر کرِ۔ تہٕ تُہۍ چھِوا تتھ بُجرس پرٛاران یُس کیٛاہ وننایہِ؟ پوٗنٛژِم چیٖز ووٚنُکھ، فرمووُکھ، او موتا مجہزا، یا ما چھِو تُہۍ تتھ موتس پرٛاران یُس اچانک یی؟ یعنی تُہنٛز غفلت چھِ ونان، ظٲہرا چھِو تُہۍ وۄنۍ موت کِس جھٹکسٕے پرٛاران۔ موتُک دھچکہٕ یی، پتہٕ سمجھو، وہ تو کیا ہوگا پھر، موت کا جھٹکا آ گیا تو سارا معاملہ ہی ختم ہو گیا۔ راتھ دۄہ چھُ وٕچھان، اکھ انسان درٛاو گرِ، اورٕ چھُنہٕ یِوان صحیح سالم کینٛہہ۔ تِم تِم عجیٖب عجیٖب واقعات چھِ گژھان۔ کالہٕ شوٚنٛگ اصل پٲٹھۍ، صُبحن گُزریو۔ کالہٕ چھُ نوجوان شۄنٛگان، صُبحن گژھان تٔمِس ہُشار کرنہِ، سُہ آسان گُزریومُت۔ ایسے حالات آ رہے ہیں۔ اور صُبحن درٛاو بایکہِ والٮ۪ن ہٕنٛدۍ ایکسیڈنٹ چھِ عجیٖب و غریٖب گژھان کٔشیٖرِ منٛز، گاڑٮ۪ن ہٕنٛدۍ ایکسیڈنٹ، گرِ درٛاو ٹھیٖک پٲٹھۍ، اورٕ آو لاش ہٮ۪تھ۔ تو جب اچانک کی موت آ جائے گی، پھر تم کیا سامان کر سکتے ہو؟ قبل اس کے کہ یہ موتا مجہزا، اچانک موت یی، تُہۍ کٔرِو پننہِ زندگی قدر و قیمت۔ موقع اللہ نے دے رکھا ہے، وٕنکٮ۪ن چھُ غنیمت، وٕنکٮ۪ن یہِ تُہۍ یژھِو، وہ آپ کر سکتے ہیں۔ ایسی موت آنے سے پہلے آپ اپنی زندگی کو غنیمت سمجھو اور نیک اعمال کی طرف سبقت کرو۔ شیٚیِم چیٖز فرمووُکھ، او الدجال، یا ما تُہۍ دجال سٕے پرٛاران؟ دجال یی پوٗرٕ طاقتہٕ سان، اور یِم تٔمِس آسہِ قدرت پروردگارن دِژمٕژ۔ پتہٕ دٔپِو تُہۍ، وۄنۍ بیوٗٹھ اَسہِ سورُے۔ دجالس متعلق ٲس پیشن گویی آمٕژ گۄڈٕنیتھٕے کرنہٕ، وۄنۍ بیوٗٹھ اَسہِ اصل پٲٹھۍ، وۄنۍ یِمو نیک اعمالن کُن۔ فشر غائب ینتظر، وہ تو بدترین غائب ہے جس کا انتظار ہو رہا ہے۔ سُہ ییٚلہِ یی، ایمان وٲلۍ بچن واریاہ کم، بہت کم۔ علاقن علاقن منٛز، مُلکن مُلکن منٛز بچہِ کانٛہہ ایمان وول، ورنہ سارے اس کے پیچھے پیچھے چلیں گے۔ سُہ ہاوِ قدرتٕکۍ تِم نظارٕ پننہِ طاقتٕکۍ، ربن آسہِ تٔمِس دیُتمُت۔ نبی علیہ السلامو فرموو، ساروٕے پیغمبرو چھُ کھوژنومُت کٔمۍ سٕنٛدِ فتنہٕ نِش؟ مگر آو نہٕ کٲنٛسہِ نبی سٕنٛدِس دورس منٛز۔ میٲنِس دورس منٛز یی سُہ، اگر میانہِ موجوٗدگی منٛز آو، بہٕ کرٕ پانے مقابل۔ اگر ایمان میانہِ غٲر موجوٗدگی منٛز آو، تیٚلہِ چھُ ہر ایمان وٲلِس کرِ پروردگار پانے تمہِ ساتہٕ رٲچھ۔ سُہ ییٚلہِ یی عجیٖب طاقت ہیٚتھ یی اور عجیٖب و غریٖب یِمن حالاتن پٮ۪ٹھ أسۍ گُزران چھِ، باسان چھِ صورتحال یہِ کہِ دجالٕکۍ امتحانات پننیو چیلو ذٔریعہٕ چھُ سُہ لُکن ہٕنٛدِ ایٖمانُک ٹیسٹ کران۔ اَسہِ لگووُکھ پٔتِم 2 ؤری کھۄتہٕ زیادٕ گٔے وۄنۍ کرونُک، لگووُکھ تِژھ تبٲہی۔ انسانن چھِ پاے تہِ معاملہٕ چھُنہٕ تیوٗت گمبیٖرا کینٛہہ، خبر کۭتیاہ خٲرٕ نِش کٔرِکھ محروٗم۔ اور اصل پٲٹھۍ زانن وٲلۍ تہِ چھِ سمجھان کہِ کیٛاہ تام تبٲہی چھِ ظٲہرا یِنہٕ واجٮ۪نۍ۔ یہِ نہٕ اَسہِ چشمو وٕچھ کِہیٖنۍ۔ کۭتیاہ بُزرگ گُزرے تِم تہِ، یِم محروٗم کٔرِکھ مسجد پاکو نِش، تِمو گرِ نماز پجہِ اور أتھۍ سۭتی درٛٲے تِم۔ دجال چھُ پننیو چیلو ذٔریعہٕ، علماء چھِ دُنیاہَس منٛز ریسرچ کران، چیلو ذٔریعہٕ چھُ سُہ وٕنکٮ۪ن حالاتن ہٕنٛز سام ہٮ۪وان، نیرنُک وقت ووتا کِنہٕ کِہیٖنۍ نہٕ۔ لُکو یُس ساینس پٔرِتھ ذہن وٕنکٮ۪ن بنیومُت چھُ سارنٕے، حقیٖقت چھِ باسان یہِ کہِ وٕنکٮ۪ن چھُ بالکل تٕہنٛدِ خٲطرٕ فضا ہموار، اس کے ظاہر ہونے کی دیر ہے، ساری دنیا اس کے پیچھے پیچھے چلے گی۔ یقینی چھِ یہِ عجیٖب صورتحال چھِ وٕنکٮ۪ن انسانن ہٕنٛز۔ بہرحال، تُہۍ چھِوا تٔمۍ سٕے دجالس پرٛاران؟ فشر غائب ینتظر، وہ تو بدترین غائب ہے جس کا انتظار ہو رہا۔ او الساعة، یا ما چھُ قیامتسٕے پرٛاران؟ قیامتُک بُنیُل گژھِ، اَسہِ بیٚہہِ پتہٕ سورُے، اَمہِ پتہٕ چھِ اَسہِ پتہٕ کرنہِ نیک کامہِ، پتہٕ ییٖوا۔ فالساعة أدهى وأمر۔ قیامت تو بڑی ہولناک ہے، بڑی کڑوی چیز ہے۔ قیامتُک بُنیُل گژھِ انسانن، حاملہ خواتینن پٮ۪ٹھ، بچے ؤسۍ، اور دودھ پلانے والی کو اپنا بچہ بھی، اس کو بھی وہ بھول جائے گی۔ انسانن روزِ نہٕ ہوش حواسے۔ وتری الناس سکاریٰ، تۄہہِ باسنو لُکھ نشس منٛز، وما هم بسکاریٰ، حالانکہ وہ نشے میں نہیں ہوں گے، ولکن عذاب اللہ شدید، اللہ کا عذاب بڑا سخت ہوگا۔ نبی علیہ السلام چھُ اتھ حدیث پاکس منٛز جھنجھوڑان گویا امت مسلمس، یِم چھِ مختلف حالات انسانس زندگی منٛز یِوان، کُنہِ ساتہٕ غربت، کُنہِ ساتہٕ حد کھۄتہٕ زیادٕ مالدٲری، کُنہِ ساتہٕ بٮ۪مٲرۍ، اور کُنہِ ساتہٕ خطرناک قٕسمُک بُجر، اچانکُک موت، دجال، قیامت۔ یِم چیٖز یِنہٕ برونٛہہ برونٛہہ کٔرِو پنُن زندگی ہُنٛد مقصوٗد حٲصِل، پننہِ زندگی متعلق کٔرِو غور، کالچن پٔہرس کھنٛڈس بِہِتھ سٔنِو، میٲنۍ زندگی کتھ نہجس پٮ۪ٹھ۔ اللہ تعالیٰ چھُ اڑٮ۪ن توفیٖق دِوان۔ اسہِ چھُ اکھ تتہِ بوٚڑ بار مالدار ڈسٹرکٹ پُلوٲمِس منٛز، واریاہ مالدار۔ اللہ تبارک و تعالیٰ ہن بے انتہا سوٗزمُت، لچھن منٛز زینان دۄہس۔ دوٚپُن اوترٕ أکِس صاحبس، دوٚپنس، مےٚ ییٚلہِ غور کوٚر، مےٚ باسے پنٕنۍ زندگی عجیٖب فضوٗلس منٛز۔ بہٕ چھُس ییٖژ دولت کماوان، شاید آسہِ نہٕ ڈسٹرکس منٛز ییٖژاہ دولت کماوان کٕہٕنۍ۔ نتیٖجہٕ ییٚلہِ مےٚ وُچھ، تِمے دۄہس زٕ چایہِ یُس غریٖب چٮ۪وان، دۄن کالن بتہٕ کھٮ۪وان، تی چھُس بہٕ کھٮ۪وان، مزیٖدس چھُنہٕ امہِ علاوٕ یی۔ اور بہٕ چھُس أتھۍ عالمس سۭتی، اگر أتھۍ منٛزٕے مےٚ موت آو، بدترین موت آسہِ، اللہ تعالیٰ ہن دیُتُس سونٛچنُک توفیٖق، وہ سیدھے راہِ راست پر آ گیا۔ اللہ تعالیٰ ہن چھُس آز، خۄداے تھٲینس استقامت۔ بہرحال، ہر أکِس انسانس چھُ خۄدایَن دٮ۪ماغ دیُتمُت، پٔہرس کھنٛڈس بِہِتھ سونٛچہِ، میٲنۍ زندگی کمن صوٗرتن کُن پکان، بہٕ کتھ پٮ۪ٹھ چھُس پنٕنۍ اوقات صرف کران۔ عجیٖب حالت چھِ نوجوانن ہٕنٛز۔ بہٕ اوسُس کالہٕ تہِ ونان، رِشتس منٛز آو رِشتہٕ اکھ أکِس گرس، بارٕنۍ زٕ چھِ اتھ گرس منٛز، تِمن آو دوس کُس تام پننہِ قریٖبی۔ اکھ بوے لوٚگ أمِس سۭتۍ کتھ کرنس کالچن عشاء پٔرِتھ، بیٛاکھ بوے چھُ موبایلس سۭتۍ۔ سُہ چھُ موبایل وٕچھان۔ راتھ ٲس لۄکچی تہٕ ہُم زٕ شۄنٛگۍ، پوٚژھ تہٕ اکھ بوے۔ یہِ بیٛاکھ بوے چھُ موبایلس سۭتی۔ ہُم ؤتھۍ صُبحن، یِم آے فجر نٮ۪ماز پٔرِتھ واپس آے، یِم چھِ بِہِتھ کتھٕ کران۔ ییٚمۍ تُل موبایلہٕ پٮ۪ٹھ یِمن کُن نظر، دوٚپنکھ، "تُہۍ شۄنٛگِوٕ نا وُنہِ؟" دوٚپنکھ، "تُہۍ؟" تٔمِس چھُ باسیومُت وُنہِ چھِ راتھ کٹنے، یہِ چھِ کالُکُے پٔہر۔ اس طرح مہو، خۄداے کٔرِن رحم، أتھۍ حالس منٛز اگر موت آو، یہِ زندگی کتھ لگہِ؟ کیا حاصل ہوگا اس زندگی کا، اگر یِتھے کٔنۍ موبایلن پٮ۪ٹھ یہِ برباد گٔے یہِ زندگی؟ سٲرسٕے کٔشیٖرِ چھُ عجیٖب عالم، ہر أکِس نوجوانس چھِ دُہٕکۍ اکثر اوقات گژھان ضایع کتھ پٮ۪ٹھ؟ اللہ کی قسم، ایک ایک وقت پر انسان خون کے آنسو روئے گا۔ گوٚیو کیٛاہ میانہِ حق، بہٕ ہٮ۪کا اصل پٲٹھۍ یِم اوقات صحیح مصرفس پٮ۪ٹھ خرٕچ کٔرِتھ؟ بہرحال، سارے وننُک مقصود چھُ یِہوٚے، اللہ تعالیٰ ہن چھِ وٕنکٮ۪ن زندگی دِژمٕژ، اتھ زندگی چھِ قدر کرنٕچ ضروٗرت۔ اور اللہ تعالیٰ ہن چھُ صحت دیُتمُت، صحتس چھِ قدر کرنٕچ ضروٗرت۔ اللہ تبارک و تعالیٰ ہن چھِ واریاہو نعمتو سۭتۍ سرفراز کٔرمٕتۍ، یِمن چیٖزن چھِ قدر کرنٕچ ضروٗرت۔ اللہ تعالیٰ دِیِن پانس متعلق غور کرنُک توفیٖق، خۄداے دِیِن سونٛچنُک توفیٖق، سٲنۍ زندگی لٲگِن پروردگار صحیح نہجس پٮ۪ٹھ۔ یہِ وننہٕ آو، پروردگار دِیِن اتھ پٮ۪ٹھ عمل کرنُک توفیٖق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔